فقه الشريعة للعباد بيان، عرفت به الأحكام والأركان، وتوارثوه الأولون ولم يزل، في الناس لم يذهب به النسيان. السلام عليكم ورحمة الله. أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. الحمد لله الذي وحده، الصلاة والسلام على من لا نبي بعده، أما بعد. یُس اَسہِ درس چھُ وٕنکیٚنَس، سُہ چھُ اَسہِ فقہس متعلق، جو ایسے ایشوز جو پرٹین ایک عورت کو کرتے ہیں۔ تو ہم پہنچے اس کا دوسرا جو سیکشن تھا، حقوق الزوجین۔ سابقہ درسس منٛز ونیو اَسہِ یتھ منٛز کیٛاہ روزن اَسہِ اہداف، ایمز اینڈ آبجیکٹیوز۔ تو ایک تو یہ کہ ہم بیان کریں گے حقوق الزوج علی زوجتہ، ایک میاں کے، ایک شوہر کے حقوق کیا ہے اپنی بیوی پر، وبیان الحقوق الزوجہ علی زوجہا۔ اسی طرح سے بیوی کے جو حقوق ہیں نا، رائٹس، ہم کہیں گے مختصراً رائٹس آف سپاؤس۔ تو پھر اسی طرح سے حقوق المشترکہ، جو دونوں کے درمیان یکساں ہے، ٹھیک، کامن رائٹس جس کو ہم کہیں گے۔ اور پھر دراسۃ وسائل العلاج عند تقصیر فی الحقوق، اگر حقن اندر کمی گئی، کوتاہی گئی، تو اب ان کا علاج کس طرح کیا جائے گا؟ کیا کوئی تحریک اٹھائی جائے گی فیمنزم کی طرح؟ اور پھر کیا کہتے ہیں اس کو، مردوں کے خلاف بغاوت کی جائے گی؟ نہیں جی، ہم اپنے حقوق کے مالکان، تو آپ ہمیں حقوق نہیں دیتے۔ پھر نفرت، جو پھر اس کا لازمی نتیجہ یہ نکلا، فطرت سے بغاوت۔ کیا سُے چھا علاج کِنہٕ فطری علاج کروس؟ تو یہ چیزیں ہم نے دیکھنی تھی۔ تو اَسہِ پَریو گۄڈٕنیُک حق شاید اَتھ منٛز، أسۍ ٲسۍ پَران حقوق الزوج علی زوجتہ، أکِس خاندار سٕنٛدۍ کیٛاہ حق چھِ أہٕنٛزِ خاندارنہِ پٮ۪ٹھ۔ تو پہلا حق ہم نے پڑھا تھا، اگر آپ کو یاد ہوگا، الطاعہ، کمپلیٹ اوبیڈینس، ٹھیک ہے نا، اطاعت۔ لیکن اس میں بھی اصول ہم نے کیا پڑھا؟ لا طاعۃ لمخلوق فی معصیۃ الخالق۔ تو اسی میں اطاعت ہوگی جس میں اللہ کی نافرمانی نہیں ہوگی، ٹھیک۔ اس میں ہم نے کچھ چیزیں ذکر کی ہے، وہ ہم نہیں دہرائیں گے۔ پھر ہم نے دوسرا حق شاید ذکر کیا تھا، الاحترام، ریسپیکٹ، اونر، ریگارڈ، اسٹیم، عزت، ٹھیک ہے نا، اکرام۔ تو ایک تو کیونکہ انسان صرف کھانے پینے کا ہی محتاج نہیں ہوتا ہے، انسان ایک باشعور ایک مخلوق ہے اور باحس ایک مخلوق ہے، اس کو احترام کی ضرورت پڑتی ہے، ریسپیکٹ کی ضرورت ہوتی ہے، ٹھیک ہے نا۔ ہر کٲنٛسہِ چھِ آسان پنٕنۍ فیلنگس، ٹھیک، تو ایموشنز ہوتے ہیں، جذبات ہوتے ہیں، سینٹیمنٹس ہوتے ہیں۔ تو دونوں کو چاہیے کہ ایک دوسرے کے سینٹیمنٹس کا خیال رکھے، ایک دوسرے کے جذبات کا خیال رکھے، ایک دوسرے کے لیے باہمی احترام رکھے۔ یہ بھی ہم نے الحمدللہ اس پہ بات کی تھی۔ تیسرا ہے القیام بمسؤولیہ بیت زوج، جو گھر کے ریلیٹڈ کام ہے، کیونکہ آج کچھ ایسی بہنیں بھی ہیں، تو جب وہ پڑھتی پڑھتی ہے تو پھر ایک سوال ابھرتا ہے، اَسہِ چھِ حض ہَشہِ تہٕ ہیہَر باب سٕنٛز خدمت کَرٕنۍ کِنہٕ کِہیٖنۍ نہٕ؟ ٹھیک ہے نا؟ کہتے ہیں کہ مولوی صاحب، آپ ہمیں حکم بتائیں، شریعت ہمیں کیا کہتی ہے کہ اَسہِ چھا لٲزمی، واجب، اَسہِ چھِ ہَشہِ تہٕ ہیہَر بابَس کَرٕنۍ خدمت؟ تو مولوی صاحب اگر شرعی رولنگ کی طرف دیکھے گا نا، تو وہ کہے گا، نہیں، آپ پہ لازم نہیں ہے۔ آپ پہ لازم ہے کہ آپ اپنے شوہر کی خدمت کریں، آپ کے لیے شوہر لازمی۔ اسی طرح ہوا بھی پریکٹیکلی زندگی میں، کچھ ایسی بہنیں تھی، یِمو زن پوٚر، دوٚپُکھ، ہے نہ، أسۍ مانو یِمے یٲتۍ اصوٗلٕے یٲتۍ، تو پھر ہم باقی چیزیں نہیں دیکھیں گے، باقی معاملات مصلحتیں نہیں دیکھیں گے۔ انہوں نے یہ سوال کیا، تو ایک اچھا جواب ایک شوہر نے دیا کہ ٹھیک ہے، شریعت چھِ ونان کہ أمِس نۄشہِ چھِنہٕ آسان ہَشہِ تہٕ ہیہَر باب سٕنٛز خدمت لٲزِم، لیکن شریعت چھِنہٕ یہِ تہِ ونان، یہِ شوہر وٕچھِ تیٚلہِ بیٛاکھ گرٕ واجِنۍ، یۄس أہٕنٛدِس مٲلِس ماجہِ پگاہ خدمت، تو پھر اس پہ بھی آپ اعتراف کریں، ایکنالج وہ بھی چیز بھی کریں۔ یہِ چھُ اضٲفی چیٖز، یہِ چھُ احسان۔ دیکھیے، اس کا مطلب ہرگز یہ نہیں ہے کہ آپ نے نکاح کیا یا کسی نے نکاح کیا، اس کے بعد وہ آئے اور صرف یہ جتائے کہ نہیں، مجھے صرف شوہر کی اطاعت کرنی ہے، شوہر کی عزت کرنی ہے، یا اسی طرح سے شوہر کی فرمانبرداری کرنی ہے، یا اس کی خدمت کرنی ہے۔ مےٚ نہ سا چھُنہٕ اتھ منٛز آمُت باقٕے۔ یہ احسان کا درجہ ہے، یہ گھر چلانے کا نظام ہے۔ آپ کچھ چیزیں ان کو کہنے کا، یعنی ان کو کرنے کا حکم نہیں ہوتا ہے، لیکن آپ وہ چیزیں اپنی طور سے۔ اب شریعتن کُس پابندی چھِ أمِس شوہرس کوٚرمُت کہ یہ آپ کے لیے بڑی سے بڑی ڈیمانڈز پوری کرے؟ شریعت چھُ ونان نان تہٕ نفقہ، جس سے آپ زندہ رہ سکیں۔ جو آپ کی بنیادی ضروریات ہے۔ لیکن تُہۍ چھِو ہفتس منٛز زٕ سیٹ، منٛزٕ کُنہِ ساتہٕ زٕ ڈرٛٮ۪س تہِ منٛگان، کُنہِ ساتہٕ چھِ تَمہِ کھۄتہٕ زیادٕ تہِ منٛگان، کُنہِ ساتہٕ چھِ کانٛہہ درٛوگ آیٹم تہِ منٛگان۔ یہِ چھُنہٕ شوہرس پابنٛد کینٛہہ، لیکن وہ کیوں دیتا ہے؟ احسان ہے ایک دوسرے پہ، یعنی کہ کیا کہیں گے، احسان کا درجہ ہے۔ لہٰذا یِم سوال کرٕنۍ کہ مےٚ چھا ہَش تہٕ ہیہَر باب سٕنٛز خدمت کرٕنۍ، یہ فیوٹائل سوالات ہے، اور خصوصاً ہماری سوسائٹی میں۔ یا اسی طرح سے ایک بہن کہتی ہے کہ میں وہاں نکاح کروں گی ییٚتہِ مےٚ درٛوے آسہِ کِہیٖنۍ۔ ہے، وۄنۍ کَتہِ مارِ گۄڈٕ خاندار پنٛنِس بٲیِس؟ ہاں، سوچنے کی بات ہے نا۔ پھر آپ اس سچویشن کو آئیڈیلائز کرتے ہیں، پھر یہ ہونا چاہیے، پھر یہ ہونا چاہیے۔ یہِ کَتہِ گژھِ؟ یا آدھے لوگ کچھ کہتے ہیں کہ مےٚ چھا اَتہِ ہَش چھا لۄکٕٹ کِنہٕ بُزرگٕے چھِ؟ یعنی کٲشِر پٲٹھۍ اگر بُزرگٕے ٲس، أمِس نیرَن کَمٕے ؤری، یہِ گژھِ جلدی ایکسپایر تہٕ اس کے بعد مالک میں ہی بنوں گی۔ اگر لۄکٕٹ ٲس، تیٚلہِ چھِ أمِس پوٗرٕ زندگی خدمت کَرٕنۍ۔ فضوٗل چیٖزیں ہے۔ گۄڈٕنیتھٕے یِم چیٖز وٕچھِنۍ، گۄڈٕنیتھٕے یِم تحفظات تھاوٕنۍ دٮ۪ماغس اندر۔ تو یہ معاملہ ہے۔ لہٰذا یاد رکھیے آپ، جو گھر کی جو مسئولیات ہوتی ہے نا، ذمہ داری یا ریسپانسبلٹیز ہوتی ہے نا، وہ ایک عورت کو ادا کرنی ہے۔ جیسے گھر چلانا، گھر سنبھالنا، یا اس میں جو پھر اولاد ہوں گے تو ان کی صحیح تربیت کرنا، ٹھیک ہے، جس کو ہم کہتے ہیں تنظیم البیت، ٹھیک ہے نا، ہوم میکر۔ جیسے آپ بھی کہتے ہیں نا کہ آپ بیوی کو، جو انگلش میں بہت سارے کہتے ہیں کہ یہ کیا ہے، یہ ہاؤس وائف ہے۔ بہت سارے اس پہ اعتراض کرتے ہیں، نہیں، ہاؤس وائف مت کہو، ہاؤس میکر کہو یا ہوم میکر کہو، ٹھیک۔ اگر امہِ لفظ سۭتۍ یہِ معنی گژھِ نا ادا، مجھے نہیں لگتا کہ اس میں کوئی فرق ہے۔ ہاؤس وائف اور ہوم میکر میں کوئی فرق نہیں ہے، میں ان کو یکساں سمجھتا ہوں۔ البتہ معنی پھر ہمارے ذہن میں ہاؤس وائف مطلب گوٚو شاید أمِس چھُ مکانس، یہِ لفظی معنی چھُنہٕ آسان۔ جنہوں نے یہ ہاؤس وائف کہا ہے نا، انہوں نے یہ نہیں کہا کہ أمِس چھُ مکانس سۭتۍ کوٚرمُت خانٛدر۔ وہ بھی یہی کہتے ہیں کہ یہ تنظیم البیت کرتی ہے، یہ منظم کرتی ہے گھر کو۔ اب کوئی کہے نہیں، ہوم میکر اچھا رہے گا، کوئی مسئلہ نہیں۔ تو دونوں صورتوں میں کہنے کا مقصد یہ ہے کہ دۄشوٕنی صوٗرتن منٛز کیٛاہ چھِ أمِس؟ گرِچ تنظیٖم کرٕنۍ، گرٕ چلاوُن، گرِچ ریسپانسبلٹیز، ٹھیک ہے نا؟ تو جس کو میں کہتا ہوں بار بار، ہوم منسٹری اس کے ہاتھ میں ہے۔ تو یہ ہوم منسٹر ہے، تو ہوم منسٹری اسی کے ہاتھ میں ہے۔ جیسے اللہ کے رسول علیہ السلام نے کیا کہا، اس میں کیا آئے گا؟ رعایت الاولاد۔ اور سب سے بڑا جو امانت یا بڑی امانت جو ہے نا، جو پیچھے ایک شوہر چھوڑتا ہے، وہ کیا ہے؟ وہ اولاد ہوتی ہے، وہ بچے ہوتے ہیں۔ اور بچہِ چھُ وٕنکیٚن کِس دورس منٛز، میں سمجھتا ہوں کہ ہمارے جو بچے ہیں نا، یہ سب سے بڑی ذمہ داری میں کہوں گا، یا بہٕ وَنہٕ یہِ چھُ بوٚڑ بار آزمٲیش کٔمِس خٲطرٕ؟ مٲلِس ماجہِ خٲطرٕ۔ ٹھیک ہے نا؟ اب آپ کہیں گے نہیں، سکول والے بھی تو تربیت کرتے ہیں۔ نہیں، سکول والوں کے پاس یہ کسٹمر ہے، یہ ایک پروڈکٹ ہے، ٹھیک ہے نا؟ یا کوئی بھی سماج کا جو جس کے نام پہ کہا جاتا ہے کہ یہاں یہ ہوگا، وہ ہوگا، یہِ چھِ سٲرٕے آزمٲیش وٕنکیٚنَس مٲلِس ماجہِ۔ اب بچہ بگڑے گا، بنے گا، it depends upon home environment، کیونکہ باہر کا سارا انوائرمنٹ جو ہے نا، وہ اس کو بگاڑنے پہ ہے۔ ہر کانٛہہ انوائرمنٹ چھُ أمِس بگاڑنَس پٮ۪ٹھ۔ سوائے ایک چیز بچا سکتی ہے، اگر اس کے پیرنٹس کانشیس ہوں گے، اگر أہنٛدۍ پیرنٹس باحِس آسن، اگر أہنٛدٮ۪ن پیرنٹن پتہ آسہِ کہ ییٚمۍ سٕنٛز سائیکالجیکل ایشوز، نفسیٲتی معاملات کیٛاہ چھِ، تو اس اعتبار سے اس کے ساتھ وہ رعایت کرے۔ محض یہ نہیں کہ مول موج چھِ ہر کٲنٛسہِ پرناوان، یہ تو بنیادی طور اس وقت ہر ایک کے ذہن میں۔ مول موج چھِ پرٛٮ۪تھ کٲنٛسہِ بچس کھیٛاوان تہٕ چاوان، یہِ چھَنہٕ بٔڑ کانٛہہ کٲم، لیکن بڑا معاملہ یہ ہے کہ آپ اس کی سائیکالجیکل ایشوز سمجھیں، آپ اس کے نفسیاتی مسائل سمجھیں، پھر ان نفسیاتی مسائل کو ڈیل کرنے کے طریقے سیکھیں۔ أزکِس پیرنٹس تہِ چھُ بڑٕ، جو ہم کہیں گے نا، اویئر ہونا چاہیے، کانشیس ہونا چاہیے، ایجوکیٹ ہونا چاہیے اس بارے میں کہ اب ہمارے جو بچے ہیں نا، جو جس سٹیج سے گزر رہے ہیں، یہ کون سا سٹیج ہے ان کا، اور اس سٹیج میں اس کے لوازمات کیا ہے، اس سٹیج میں یہ کیا سوچتا ہے۔ آو سا سمجھ؟ ورنہ کیا ہوگا، یہِ آسہِ أمِس مزید، مطلب، یِمے چیٖز، کھٮ۪ن چٮ۪ن پوٗرٕ کران، لیکن وہ بگڑ جائے گا۔ وجہ کہ مٲلِس تہٕ یِمن اولادن درمیان چھُ سۄ گیپ، سۄ سائیکالجیکل گیپ، سۄ نفسیٲتی تہٕ مسٲیلن ہٕنٛز گیپ، یِم چھِنہٕ ہٮ۪کان پانہٕ ایڈریس کٔرِتھ۔ اور بہت ساری بچوں کا میں نے دیکھا، جن بچوں نے کوئی غلط ٹریک اختیار کیا نا، ڈیویٹ ہو گئی نا، تو وہ یہی کہہ رہی تھی آخر میں، ان کے باتوں سے مجھے یہی لگتا تھا، اَسہِ نہ حظ اوس نہٕ گرِ کٕہٕنۍ یُس سون کیئر کرِ ہا، اَسہِ نہ حظ اوس نہٕ گرِ کٕہٕنۍ یُس سٲنۍ خیالات سمجھِ ہا۔ اَسہِ تہِ حظ ٲسۍ جذبات، اَسہِ ٲسۍ خیالات، اَسہِ ٲسۍ پَنٕنۍ سینٹِمٮ۪نٛٹٕس، تِم ٲسۍ نہٕ انڈرسٹینڈ کرنہٕ خٲطرٕ گژھان، اَسہِ پیوٚو تَوَے یہِ غلط ٹریک رَٹُن۔ مسئلہ ہے، ورنہ وہ بھی کھاتے تھے، وہ بھی پیتے تھے، بلکہ أزیُک اگر نرِ موٚزوٗر تہِ مول موج آسہِ، سُہ چھُ یژھان بہتر سے بہتر پننِس بچس خٲطرٕ۔ لیکن معاملہ اتنا نہیں کہ کھانے پینے کے لیے یا تعلیم کے لیے، معاملہ یہ ہے کہ آپ کس سٹیج سے گزر رہے ہیں، اس سٹیج میں آپ کی ضروریات کیا ہے، اس سٹیج میں آپ کیا سوچتے ہیں، اس سٹیج میں آپ کے خیالات کیا ہے، ان کو ڈیل کیا جائے، ان کو ایڈریس کیا جائے، ٹھیک ہے نا؟ یعنی جس کو ہم کہتے ہیں کہ واقعی اس کی جو کاؤنسلنگ یا گائیڈنس جس کو ہم کہیں گے، وہ گائیڈنس اور کاؤنسلنگ ملنی چاہیے۔ آ سمجھ؟ خصوصاً ماں۔ موج گژھِ آسٕنۍ اَتھ بارَس منٛز واریاہ برونٛٹھ۔ یہِ گژھِ واریاہ، کیٛازِ مول چھُ صُبحٲے نیران، فادر جو ہے نا، یہ بیچارے کمانے کے لیے گھر سے نکلتے ہیں، شام رات دۄہ چھِ آسان یِہوٚے پریشٲنی کہِ گَرٕ گوٚژھ پَکُن۔ تو سارا ڈِپٮ۪نٛڈ، زیادہ ڈِپٮ۪نٛڈ کس پہ ہے؟ ایک ماں پہ۔ اگر بچہِ ڈِویٹ گژھِ، اس میں زیادہ قصور ماں کا میں سمجھتا ہوں۔ آ سمجھ؟ جیسے مریم سلام اللہ تعالیٰ علیہ کے بارے میں قرآن مجید کیا کہتا ہے؟ جب اللہ تعالیٰ نے اس کو وہ اولاد دی نا، سیدنا عیسیٰ علیہ الصلوۃ والسلام، یہِ اوس نا معجزٲتی طور، لیکن بہرحال بظاہر چھُنہ، مطلب، سبب گژھان نا آسٕنۍ، قومس نِش چھُنہ یہِ چیٖز کہ نہ تو اس نے شادی کی ہے، تو نہ ہی یہ بدکار ہے، پھر یہ بچہ کیسے، مطلب، یہِ کتہِ آو یہِ بچہِ؟ تو انہوں نے کیا کہا؟ یا مریم، یا اخت ہارون، مریم نہیں کہا، یا اخت ہارون، اے ہارون کی بہن، ما کان ابوک امرأ سوء وما کانت امک بغیا۔ دوٚپُس، نہ اوسُے مول ژےٚ غلط نفر، نہ ٲسٕے موج ژےٚ بدکار، تیٚلہِ کتہِ اوٚنتھن یہِ بچہِ؟ تو معاملہ تین چیزوں کو ریلیٹ کیا گیا۔ پہلے بھائی، کیونکہ ہارون بڑے دیندار تھے، تقوی شعار تھے، صالح انسان تھے اس قوم میں، تو پہلے کہا گیا کہ آپ کے بھائی تو اتنے اچھے ہیں، یعنی خاندان اتنا اچھا ہے، پھر اس اچھے خاندان میں آپ جیسی بری، العیاذ باللہ، یعنی وہ قوم کے طعنے ہیں، آپ جیسی بری کیسے پیدا ہوئی، یا آپ نے یہ بری حرکت کیسے کی؟ اور دوسری بات، آپ کے بابا بھی تو غلط انسان نہیں تھے، وہ بھی تو اچھے تھے۔ اور تیسری بات، وما کانت امک بغیا، چٲنۍ موج تہِ ٲسٕے نہٕ بدکار کِہیٖنۍ۔ تو گوٚو، اگر غلطی چھےٚ نہ گژھان، پام چھِ بٲگرٲیِتھ، یی سٲرسٕے خاندانَس، یی بٲیِس، یی مٲلِس، یی ماجہِ، یی پوٗرٕ خاندانَس۔ اگر کسی بچی نے، اللہ بچائے، کوئی غلطی کی یا کسی بچے نے غلطی کی، وَنُن چھُ یہِ چیٖز کہِ انوارمنٹ، یہ ہوم انوارمنٹ کتنا اہم ہے اور خصوصاً ماں کا کردار کتنا اہم ہے۔ تو حدیث میں آیا، والمرأة راعية في بيت زوجها، اکھ زٔنۍ چھِ آسان خاندار سٕنٛدِس گرس منٛز ذمہ دار۔ جیسے حدیث ہے نا، کلکم راع و کلکم مسئول عن رعیته، تُہۍ سٲری چھِو پٔہلۍ، تُہۍ سٲری چھِو ذمہ دار، اور ہر ایک کو اپنی اپنی ذمہ داری کے متعلق سوال کیا جائے گا۔ اور اسی طرح سے جو یہ بیوی ہے نا، یہ شوہر کے گھر میں مسئولہ ہے، یہ ریسپانسبل ہے، اس کو بھی اس مسئولیت جو اس کو ذمہ داری سونپی گئی تھی، اس پہ سوال ہوگا۔ وهي مسئولة عن رعيته، فكلكم راع وكلكم مسئول عن رعيته۔ لہذا اولاد چھِ اتھ منٛز امانت، تو اگر اولاد بگڑ گیا تو سب سے پہلا الزام آپ پہ عائد ہوگا۔ کیوں؟ کیونکہ آپ نے اس کی تربیت غلط کی ہے، آپ نے اس کی وقت پہ کاؤنسلنگ نہیں کی ہے، آپ نے اس کی صحیح گائیڈنس نہیں کی ہے، تو آپ پہ سوال ہوگا۔ اسی طرح سے دوسری بات، حمایت بیت زوج۔ اب جو گھر میں دیگر جو معاملات ہیں نا، جیسے اس گھر میں کوئی، ابھی ہم بات کر رہے تھے ساس سسر کی، ہیہر باب، یا یِتھے پٲٹھۍ ہش وغیرہ یا درُے وغیرہ آسہِ، جو جوائنٹ فیملی ہوتی ہے، سنگل فیملی ہوتی ہے، تو کم سے کم ہمارے یہاں رورل ماحول یہی ہے کہ وہاں یہ چیزیں ہوتی ہے۔ تَتہِ چھُ درُے آسان، تَتہِ چھِ زام آسان، ہش ہیہر باب، ان کی خدمت کرنی ہوتی۔ یہِ وَنہِ نہٕ کہِ نہ حظ، ہے، مےٚ کیٛاہ چھُ یِمن سۭتۍ، مےٚ نہ چھُنہٕ شریعت کُنہِ جایہِ حُکمٕے دِوان۔ تو یہاں احسان کا درجہ ہے، یہاں گھر چلانے کا نظام ہے۔ ییٚتہِ چھُ واریاہَن معاملَن منٛز پٮ۪وان أکِس خاتوٗنہِ کمپرومائز، تاکہِ گَرِ پَکہِ۔ نَتہٕ چھُ مثال کے طور پہ، یہِ زَن وَنہِ شوہرَس اورٕ یِتھٕے، ہے نہ، مےٚ چھُ درٛیِس سۭتۍ کنٹیکٹ گژھُن، مےٚ چھِ یِتھ پٲٹھۍ معاملات، أسۍ کَرو اَکھ چیٖز، أسۍ بیٚہمو گَرٕ، الگ بیٚہمو۔ یہِ یا مانہٕ، یہِ چھِ گَرٕ بَناوَن واجیٚنۍ کِنہٕ گَرٕ بِگاڑَن واجیٚنۍ؟ سوچنے کی بات۔ ییٚتہِ چھُ الگ نیرُن پام۔ کٔشیٖرِ منٛز کیٛاہ چھُ؟ نیران چھِ سٲری، تَتھ چھُنہٕ شک کٕہٕنۍ۔ مگر نیرُن کیٛاہ چھُ بظٲہِر؟ یہِ چھُنہ پام، دَپان، وٕچھ وۄنۍ کیٛاہ کوٚرُن پَتہٕ۔ پٮ۪ٹھٕ چھِ کھالان پَتہٕ سورُے ہول سیلَس منٛز ختم أمۍ سٕے۔ پَتہٕ ٲسۍ تَن نیٚچوٕے۔ ہول سیلَس منٛز کٔمِس آیہِ سۄ؟ تٔمۍ ٲسۍ نہ تورے أمۍ، تٔمۍ ووٚنُس، "تُل پَلو تہٕ وۄتھ ژَلو، أسۍ بیٚہمو الگٕے۔" تٔمۍ ٲسۍ تھٲمٕتۍ بیوٚن نیرنُک سامان سورُے۔ تٔمۍ ٲسۍ نہ سورُے اوٚنمُت، پیالہٕ تام، باقٕے چیٖز تام، بلکہِ یِمَن تٔکیَن تِم وورِ پورِ، تِم تہِ آسہٕ تورے واژمَژ، أمِس اوس بِہُنُے یوت پَتہٕ الگ۔ مسئلہ ہے۔ لہذا کہیں آپ پہ یہ الزام عائد نہ ہو جائے۔ اتھ گرس منٛز چھِ خدمت کرٕنۍ۔ بیٚیہِ گژھِ توفیق سمجھُن۔ جس گھر میں، اگر مثال کے طور پہ، جس گھر میں سے آپ آئے نا، وہاں آپ کا باپ نہیں تھا، وہاں آپ کی ماں نہیں تھی، وہاں آپ کا بھائی نہیں تھا، وہاں آپ کی بہن نہیں تھی۔ وہاں جب آپ خدمت کرتے تھے، سیکریفائس دیتے تھے، یہاں آ کر آپ کیوں چینج ہو رہے ہیں؟ مسئلہٕ چھُ سُے۔ لہذا چھُ دُطرفہ تھاوُن، ہاں۔ اور اسی طرح سے اللہ کے رسول صلی اللہ علیہ وسلم نے کیا فرمایا؟ "الا ان لکم علی نسائکم حقا۔" تۄہہِ پٮ۪ٹھ چھُ تُہنٛدٮ۪ن خاندارنہِ ہٕنٛدۍ تہِ حق۔ "ولنسائکم علیک حقا۔" یعنی تِمن پٮ۪ٹھ چھِ تُہنٛدۍ حق اور تۄہہِ چھِ تِمن ہٕنٛدۍ حق۔ "فاما حقکم علی نسائکم فلا یؤتین فرشکم من تکرہون۔" تو پھر ایک حدیث میں آیا ہے کہ خاندارنہِ پٮ۪ٹھ چھُ خاندار سُنٛد یہِ حق، وہ گھر میں اس کو داخل نہ کرنے دے جس کا شوہر، یا جو شوہر ہے نا، جس کو وہ ناپسند کرے۔ آ سمجھ؟ یہِ چھُ بڑٕ اہم۔ یعنی آپ کسی ایسے شخص سے رابطے میں نہ رہے جس کو آپ کا شوہر ناپسند کرتا۔ سُہ ٲسۍ رشتہٕ دارو منٛز تہِ۔ اگر باسان چھُ اَمہِ سۭتۍ چھُ بگاڑ گرس منٛز پٲدٕ گژھان، تو بہتر یہ ہے کہ آپ اس بگاڑ کو دور کریں، آپ اس کے ساتھ کنٹیکٹ نہ رکھیں، ٹھیک؟ یا کوئی غیر محرم ہے، اس کے ساتھ آپ کا کام تھوڑی ہے۔ کیا کام ہے آپ کا؟ مسئلہٕ چھُ سُے۔ کیٛازِ بیٚیہِ کَرِ مزید شک تہٕ شبہات پٲدٕ۔ آپ کی نیت صحیح ہوگی، آپ کی نیت درست ہوگی، لیکن معاملہٕ چھُ شوہر کے دل میں ممکن ہے کوئی شک و شبہ پیدا ہو سکتا ہے۔ بہتر کیا ہے؟ آپ ان شک و شبہات کی جگہوں سے بچیں۔ ولا يأذن في بيوتكن لمن تكرهون، ألا وحقهن عليكم۔ لیکن جب یہ آپ کی ساری اطاعت کرتی ہیں نا، تمام چیزن ہُنٛد خیال، تۄہہِ پٮ۪ٹھ تہِ چھُ حق، أن تحسنوا إليهن، تُہۍ ٲسِو رٕتِس پٲٹھۍ یِمن سۭتۍ پیش یِوان، في كسوتهن، پلو پوشاکس منٛز، وطعامهن، بیٚیہِ کھٮ۪ن چٮ۪نس منٛز۔ بہرحال، یہ رہے شوہر کے حقوق۔ اطاعت ہے اس میں لازمی، اوبیڈینس ہے اس میں، ریسپیکٹ ہے اس میں، اسی طرح سے گھر کی تنظیم کرنی ہے، بیٚیہِ ہر کانٛہہ یُس جٲیز حق چھُ تتھ منٛز شوہرس سادُن۔ ثانیاً حقوق الزوجة على زوجها۔ اب صرف یہ نہیں ہے نا، کیونکہ اگر ہم سکے کا ایک پہلو دیکھیں گے، ٹھیک، دوسرا پہلو نہیں دیکھیں گے تو ناانصافی ہوگی۔ جہاں ایک مرد چاہتا ہے کہ میری بیوی، اس پر میرے کیا حقوق ہے، وہاں شریعت کہتا ہے کہ رائٹس اینڈ ڈیوٹیز یہ ٹوگیدر ہے۔ کیونکہ جب آپ کوئی حق چاہتے ہیں نا، تو آپ پہ ذمہ داری بھی عائد ہوتی ہے۔ اسی طرح سے رائٹس اینڈ ڈیوٹیز یہ آج کے کانسٹیٹیوشن میں چلتا ہے۔ ہمارے یہاں جو سیکولر آئین ہے، وہاں پہ بھی رائٹس اینڈ ڈیوٹیز۔ اگر آپ حکومت سے کوئی حق مانگتے ہیں، تو حکومت کہتا ہے کہ آپ پہ بھی کچھ ڈیوٹیز ہے۔ اسی طرح سے کتاب و سنت میں بھی ہے۔ اگر کہتے ہیں کہ میری بیوی پہ میرے حقوق ہے، تٔمِس پٮ۪ٹھ چھِ میٲنۍ حق، تو یہ بھی یاد رکھیں، آپ پہ ذمہ داری عائد ہوتی ہے نا، اس کے بھی کچھ حقوق آپ پہ عائد ہوتے ہیں۔ اس کا کیا حق ہے؟ کہتے ہیں کہ أوصى الإسلام بالمرأة خيرا۔ اسلام چھُ تۄہہِ وصیت کران، زَنہِ سۭتۍ کٔرِو کیٛاہ؟ رُت سلوک۔ اب دیکھیں، اللہ کے رسول علیہ السلام نے جو زندگی مبارک میں حج کیا، پہلا اور آخری حج تھا جس کو حجۃ الوداع کے نام سے جانا جاتا ہے، وہاں پہ بھی کس کے متعلق کہا گیا؟ اسی عورت کے متعلق۔ میں آپ کو وصیت کرتا ہوں اس عورت کے متعلق۔ مطلب، یہِ چھُ اہم ترین پیغام، یہِ چھُ اہم ترین اجتماع وہاں پہ بھی۔ بلکہ جب اللہ کے رسول علیہ السلام کی زندگی مبارکہ کے آخری ایام تھے نا، آخری ایام، اس وقت بھی اللہ کے رسول علیہ السلام کی زبان مبارک پہ یہی تھا، عورتوں کے ساتھ حسن سلوک کرنا، عورتوں کے ساتھ حسن سلوک کرنا۔ ومن ذلك قوله، تو اللہ کے رسول علیہ السلام نے ایک حدیث میں کہا، أكمل المؤمنين إيماناً۔ تۄہہِ چھا پتہ مومن کِتھ پٲٹھۍ چھُ گژھان مکمل ایمانس منٛز؟ أحاسنهم خلقا، جب اس کے اخلاق اچھے ہوں گے۔ ییٚتہِ چھِ أسۍ عبادتن منٛز ٹاپس پٮ۪ٹھ، ما واتہِ کٕہٕنۍ۔ تہجد بھی پڑھتے ہیں لوگ، ایسے بھی الحمدللہ، پانچ ٹائم گٔے ٲستھٕے۔ لیکن معاملہ جب ہم ان کے کردار کو دیکھتے ہیں نا، ان کے معاملات کو دیکھتے ہیں نا، تو بظاہر چھُ باسان یِمو چھِ مٔشیٖد ژٔٹمٕتۍ ٹاٹھٕے یٲتۍ۔ رب کرے رحم۔ یہ دونوں پہلو ساتھ رکھنے ہیں۔ جہاں آپ عبادت پہ فوکس کرتے ہیں نا، تو آپ کے معاملات بھی اس کے مطابق ہونے چاہیے۔ شعیب علیہ السلام کوٚر نا قومن اعتراض۔ جب آپ قرآن پڑھتے ہیں نا، تو شعیب علیہ السلام کی قوم نے سیدنا شعیب علیہ السلام پہ اعتراض کیا کیا؟ کہا، کیا آپ کی نماز ہمیں یہ ڈنڈی جو مارتی ہے نا، یُس أسۍ گۄٹالہٕ چھِ کران مارکیٹس منٛز، کیا آپ کی نماز کہتی ہے کہ ہم اس سے رکیں؟ نماز مانوے، مگر یہِ گۄٹالہٕ نِش رُکوے نہٕ۔ یعنی انہوں نے دو ہی کی، کہا کہ یُس زن عبادت چھِ نا، یہِ کتہِ چھِ؟ یہِ چھِ مسجد تام محدود۔ جو آج سیکولر ہے نا، لبرل ٹائپ کے جو لوگ یا سیکولر ٹائپ کے لوگ، وہ یہی آرگومنٹ دیتے ہیں۔ تِم چھِ یی ونان، دپان عبادت گٔے ذاتس تام محدود، یہِ گوٚو پرائیویٹ افیئر، اتھ چھُنہٕ تعلق سانہِ سوشل لایفہِ سۭتۍ۔ شعیب علیہ السلام سُنٛد یِہوٚے کتھ قومن۔ دوٚپُس، اگر چٲنۍ نٮ۪ماز چھِ اَسہِ رُکاوان، أسۍ کرو نہٕ مارکیٹس منٛز یہِ دھاندلی کینٛہہ، تیٚلہِ چھے نہٕ اَسہِ یہِ ضوٚرتھ۔ ژٕ مان نٮ۪ماز پرو، أسۍ تہِ پرو نٮ۪ماز، أسۍ مانو چٲنۍ نٮ۪ماز، مگر چٲنۍ نٮ۪ماز گژھِ نہٕ مداخلت سٲنِس مارکیٹس منٛز کرٕنۍ۔ مطلب برابر وہی سیکولر معاملات کہ یُس یہِ عبادت چھِ، یہِ چھِ پرائیویٹ افیئر، اتھ گژھِ نہٕ سوشل لایفہِ سۭتۍ تعلق آسُن۔ مگر یاد رکھیے، سون اسلام چھُ، یہِ چھُ سورُے مکمل، یہِ چھُ complete code of life, complete way of life۔ اسلامس مطابق ییٚلہِ ژٕ عمل کرکھ نا، عبادت کرتے ہیں نا، آپ عبادت کے لیے دلیل ڈھونڈتے ہیں نا، تو آپ کے جو معاملات ہیں نا، یہ بھی اسلام کے مطابق ہونے چاہیے۔ تیٚلہِ گژھِ سٲنۍ معاملات، سون کیریکٹر، سون اخلاق، سون کردار تہِ گژھِ نا تی آسُن۔ اور آج بھی آپ دیکھیے، جن کا جتنا بڑا دعویٰ ہوتا ہے نا، میں دیندار ہوں، میرے برابر کوئی نہیں، آپ اس کو سب سے نچلی اخلاق کی گراوٹ میں دیکھیں گے۔ یہ بڑا مسئلہ ہے۔ اور بیٚیہِ چھِنہٕ غٲرس کران اٹریکٹ سٲنۍ عبادت کینٛہہ، غٲرس چھِ اٹریکٹ کران سون کردار، سون اخلاق، سون کیریکٹر۔ واریاہ کم چھِ یِم دیٖن پٔرِتھ چھُ یِوان، واریاہ کم۔ اکثر چھِ وٕچھان کہ کٲنٛسہِ مسلمان سٕنٛدِ زندگی منٛز، تو جیسے آپ نے وہ کتاب پڑھی ہوگی، چہرے کا پردہ، آپ وہ پڑھیں اقبال کیلانی صاحب کی، تٔمۍ چھِ لاسٹَس أنمٕتۍ جاپان چہِ لڑکی ہُنٛد سُہ واقعہ، خولہ لکاتا اس کا نام تھا۔ تٔمۍ ووٚن نہٕ، دوٚپُن، مےٚ پوٚر اسلام تہٕ پتہٕ بنیس بہٕ مُسلمان۔ دوٚپُن، مےٚ وُچھ اسلامس منٛز یہِ پردُک یہِ سسٹم۔ مےٚ وُچھ یہِ مُسلمان خاتوٗن ییٚلہِ یِم پردٕ چھِ کران۔ اس چیز نے مجھے اٹریکٹ کیا کہ اسہِ منٛز چھِ یہِ بے پردگی۔ أتھۍ چیٖزن کٔر یہِ اٹریکٹ۔ اسی طرح سے غیر مسلمان جو ہے نا، وہ اسلام کی کسی خوبی کو دیکھتے ہیں یا مسلمانوں کی کسی خوبی کو دیکھتے ہیں، پریکٹیکل جو ہوگا، اس کی بنیاد پر وہ، کیا کہتے ہیں اس کو، اسلام کی طرف آتے ہیں۔ واریاہ کم چھِ نہ، جہاں ہم وہاں تبلیغ کرتے ہیں، دعوت دیتے ہیں، وہ بہت کم متاثر۔ کیٛازِ؟ بیٚیہِ چھُ بوٚڑ چیٖز سانِس دعوتس منٛز چھُ تضاد۔ جب ہم وہ باتیں بولتے ہیں جو ہماری زندگی میں آٹومیٹکلی، لم لا تقولون ما لا تفعلون، ہم وہ باتیں کہتے ہیں جو ہم خود کرتے نہیں۔ أتأمرون الناس بالبر وتنسون أنفسكم وأنتم تتلون الكتاب۔ لُکن چھُو تہِ وَنان، یہِ نہٕ پانہٕ چھُو کران، یَپٲرۍ چھُو سا کِتاب پَران۔ وہی ہے نا ہماری حالت، وہی ہے نا ہماری حالت۔ جیسے علامہ اقبال، میں پچھلی مرتبہ جمعہ میں بھی یہ میں نے کوٹ کیا، علامہ اقبالس اوس اکھ ماموٗر روزان، وہ جب بھی فجر نماز پڑھ کے آتے تھے، وہ قرآن مجید کی تلاوت کرتے تھے ہر روز۔ تو ایک دن علامہ اقبال، کیونکہ اس کے باپ کا اس کی زندگی پر گہرا اثر تھا، تربیت چھِ یی کران، اس کے باپ ایک دن اس کے دروازے پہ آیا تو کہا، اقبال کیا کر رہے ہو؟ ورنہ نتہٕ چھُ سُہ وٕچھان اقبال چھُ قرآن پران۔ اقبالن ووٚنُس اورٕ واپس، بہٕ حض چھُس قرآنس تلاوت کران۔ تو دوسری مرتبہ بھی آئے، کہا، اقبال کیا کر رہے ہو، کیا پڑھ رہے ہو؟ کہا کہ میں قرآن کی تلاوت کر رہا ہوں۔ تیسری مرتبہ بھی کہا نا کہ میں قرآن کی تلاوت، نہیں، میں یہ نہیں کہتا کہ آپ تلاوت نہیں کر رہے ہو۔ بہٕ چھُسے ونان قرآن مجیدس کر تِتھ پٲٹھۍ تلاوت جیسے کہ اسی وقت آپ پہ نازل ہو رہا ہے۔ پھر علامہ اقبال نے اس کو بہترین انداز سے پیش کیا، کہا کہ میرے باپ کی نصیحت کیا تھی؟ تیرے ضمیر پہ جب تک نہ ہو نزول کتاب، جب تک یہ قرآن مجید آپ کے دل، دماغ اور آپ کے روح کو ایڈریس نہیں کرے گی، آپ کے دل کو ایڈریس نہیں کرے گی، گرہ کہ شہ نہ راضی نہ صاحب کشاف۔ اگر آپ بڑی سی بڑی تفسیریں پڑھیں گے، کیونکہ اس وقت جو عقلی تفسیریں مانی جاتی تھی، ایک تھی امام فخر الدین رازی رحمۃ اللہ علیہ کی تفسیر کبیر، اور دوسرا تھا ابو قاسم الزمخشری رحمۃ اللہ علیہ کی ایک کتاب الکشاف۔ یہ بڑی تفسیریں، عقلی تفسیریں، اس میں فلسفہ تھا اور فلسفیوں اوس رد اتھ منٛز۔ کہا، آپ اتنی بڑی تفسیر بھی پڑھیں نا، لیکن اگر یہ قرآن مجید آپ کے دل کو ایڈریس نہیں کرتا تو یہ تفسیریں پڑھنے کا فائدہ ہے؟ اور آج ہم پہ یہ بالکل فٹ ہو رہا ہے۔ ہم نے اصول فقہ پڑھا، ہم نے اصول حدیث پڑھا، ہم اصولی چیزیں پڑھتے ہیں، زبردست، ہم سے کوئی آرگومنٹ نہیں کر سکتا۔ أسۍ دِموس ٹاس، یہِ چھا صحیح، یہِ چھا ضعیف، یہِ چھا موضوع، یہِ چھُ سٲرٕے اَسہِ پتہ۔ لیکن پھر جب ہماری اخلاقی جو کردار، ہمارے معاملات دیکھے جاتے ہیں، پتہٕ چھِ حیران گژھان، یہِ چھا واقعی یِہوٚے؟ یہ تو بڑے بڑے اصول چھانٹتا تھا، یہِ اوس بٔڑۍ بٔڑۍ یِم دعویٰ کران، یہِ اوس بوٚڑ بوٚڑ یہِ چیٖز دَپان، ہے، مےٚ برابر چھُنہٕ کانٛہہ، علمَس منٛز واتہِ نہٕ مےٚ کِہیٖنۍ، لیکن اس کے معاملات اخلاق تو بالکل زیرو ہے۔ لہذا یاد رکھیے آپ، سب سے اہم معاملہ ہے علم اور عمل۔ جب تک یہ چیزیں جمع نہیں ہوں گے نا، تو آپ کی زندگی میں کوئی تبدیلی نہیں آئے گی۔ اور آج بھی یہی مسئلہ ہے، جو بولنے والے ہیں، جیسے ہم لوگ واعظین، خطباء، علماء، ہم میں یہ پرابلم ہے۔ تِکیٛازِ سٲنِس قولس تہٕ فعلس منٛز چھُ تضاد۔ ییٚلہِ یہِ تضاد تہٕ کنٹراڈکشن چھَنہٕ آسان، آٹومیٹکلی ہمارے کلام کا اثر نہیں ہوگا، کیونکہ اصل قرآن ہم پڑھتے ہیں محض علم کے لیے، عمل کے لیے نہیں۔ ہم قرآن پڑھتے ہیں سنوارنے کے لیے، تاکہ لُکھ دَپَن، واہ واہ، تجوید اس کی کتنی اچھی ہے، اس کی قرات کتنی اچھی ہے، یہ ماشاء اللہ حافظ قرآن ہے۔ قرآن کیا کہتا ہے؟ قرآن کون سی زندگی آپ کو کہہ رہا ہے؟ قرآن کے مطابق آپ کی زندگی ہے یا نہیں، وہ نہیں ہے۔ یہِ چھُ بُنیٲدی وجہ، آج ہم بالکل پیچھے ہیں۔ ورنہ یہِ حالت ٲس نہٕ۔ ہمارے اسلاف، آپ صرف کچھ سال پہلے جائیے، سانٮ۪ن جدن، بٕڈِ ببس، مٲلِس، ماجہِ، تِم ٲسۍ نہٕ زیادٕ زانانٕے، مگر قرآنُک اوس یوٗت احترام، تِم تھاوان نہٕ زٕہٕنۍ قرآنِ مجیٖد یِتھ پٲٹھۍ یَلہٕ۔ تِم ٲسۍ نہ تَتھ معنی آس کران، سُہ کیٛاہ اوس؟ سُہ اوس احترام۔ پَتہٕ چھُ سُہ دیٖگر سوال، سُہ چھا کَرُن، نٔے چھا کَرُن، لیکن احترام تھا۔ تِم کَرٕہَن نہٕ بغیر وضوٗ تہِ قرآنَس ٹچ کِہیٖنۍ۔ تِم گژھٕ ہَن نہٕ بغیر، مطلب، وہ بہت زیادہ احتیاط اس کا۔ تِم تھاوان پٮ۪ٹھ کَنٮ۪تھ یہِ قرآن شریٖف، مصحف جس کو ہم کہتے ہیں۔ مگر پَتہ ٲسٕکھ نہٕ تیٖژاہ۔ اور ییٚتہِ تہِ دیٖنٕچ کَتھ آیے نا یا دیٖنُک ما، تِم ٲسۍ بَڑٕ کھوژان۔ أسۍ چھِ ییٖتۍ وۄنۍ، اَسہِ پوٚر نا زیادٕ، أسۍ چھِ وۄنۍ تیٖتۍ جٔری گٔمٕتۍ، أسۍ چھِ پنٛنِس گۄناہَس تہِ دٔلیٖل اَنان۔ ایک تو ہوتا ہے کسی نے گناہ کیا، لیکن ریگریشن ہوتا ہے اس کے پاس، یا ریگریٹ کرتا ہے وہ، سُہ چھُ دَپان، ہے، مےٚ کوٚر یہِ گۄناہ۔ بیٛاکھ گوٚو، بہٕ کَرٕ گۄناہ تہِ، بیٚیہِ دِمَے ثٲبِت کٔرِتھ، یہِ چھُنہٕ گۄناہ کِہیٖنۍ، یہِ چھُ ثواب توتہِ۔ ایسے ہم لوگ ہیں۔ أسۍ چھِ تِم دلایل دِوان، چھِنہ وَنان، دَپان سُہ، تَتھ مولوی صٲبَن اوس اَکہِ دۄہ زال اَکھ ترٛوومُت، تَتھ منٛز پھَسیو کوتُر تہٕ کاو، تۄہہِ چھُو بوٗزمُت یہِ؟ دَپان کاو تہِ چھُ وَدان تہٕ کوتُر تہِ چھُ وَدان۔ دَپان یہِ کوتُر ووٚتھ أمِس کاوَس، دوٚپُس، ہے، چانہِ حق کیٛاہ گوٚو؟ ژٕ کیٛازِ وَدان؟ وَدُن پَزِ مےٚ، تِکیٛازِ بہٕ چھُس حلال۔ وُنی نی مےٚ مولوی صٲب، مےٚ کَرِ ذبح تہٕ کھیٚیَم۔ ژےٚ کیٛاہ گوٚے؟ مےٚ دوٚپ، "ژےٚ نہ چھے نہٕ پتہ، یہِ چھِ مولوی صٲبُن زال۔ سُہ ہا بنایہِ کاوَس پٮ۪ٹھ تہِ دٔلیٖل، سُہ ہا کَرِ مےٚ تہِ حلال۔" مسئلہ ہے، اللہ تعالیٰ کٔرِن رحم۔ یہ ہماری حالت ہے۔ ہم ایسے دلائل دیتے ہیں، اپنے گناہ پر بھی دلائل دیتے ہیں، اپنے غلط کردار پہ بھی دلائل دیتے ہیں۔ تو بہرحال، مومن وہی، مکمل مومن وہی ہے جس کے اخلاق بہتر ہو، جس کے معاملات صحیح ہو۔ وخياركم خياركم لنسائهم۔ یاد رٔچھِو، ساروی کھۄتہٕ بہتر، ساروی کھۄتہٕ پسندیدٕ، ساروی کھۄتہٕ بہتریٖن اخلاق أمِس پننہِ خاندارنہِ سۭتۍ آسان رٕتۍ اخلاق۔ ایک انسان کو کون جانتا ہے اصل زندگی میں؟ اس کی بیوی۔ اصل گژھِ پرٛژھُن کٲنٛسہِ مردس متعلق تِہنٛزِ، سۄ چھِ تٔمِس اصل پٲٹھۍ آسان زانان۔ پتہٕ گٔے دَپُن، یُس یہِ نیٚبرٕ کَنہِ بڑٕ تقریٖر چھُ آسان کران، ہاں، تو الفاظوں کی بوچھاڑ اس کے منہ سے اور بڑے بڑے دعوے ہوتے ہیں۔ اب اس کا حقیقی جھلک آپ ہمیں بتائیں کہ حقیقت میں ہے کیا، پتہٕ کیُتھ چھُ یہِ تۄہہِ سۭتۍ؟ تو پہلا جو حق ہے نا ایک مرد پہ، ایک شوہر پہ بیوی کا، وہ ہے النفقہ۔ یہِ چھُ مردس دیُن۔ آو سمجھ؟ یعنی کھیٛاناوُن، نفقس منٛز یی کھیٛاناوُن، چاناوُن تہٕ پلو پوشاک۔ یِم تہِ پلو پوشاک أکِس خاندارنہِ لگہِ، سُہ کُس اَنہِ؟ سُہ اَنہِ مرد۔ یُس تہِ کھٮ۪ن چٮ۪نٕکۍ معاملات چھِ، مگر اَتھ تھاوُن یاد عُرف۔ یہِ لاگٮ۪س پگاہ لڑٲے، دَپٮ۪س، "مےٚ أنِتھ نہٕ چِنٛگمہٕ شامَس۔" کٲلۍکٮ۪تھ لاگٮ۪س رٮ۪تہٕ کالہِ لڑٲے، وۄنۍ أنِتھ نہٕ مےٚ سافٹی یہِ کِہیٖنۍ۔ سافٹی تہٕ چِنٛگم چھَنہٕ نفقس منٛز، چھِ کھٮ۪ن چٮ۪نُک چیٖز چھُ، مگر یہِ چھَنہٕ لوٲزماتَن منٛز۔ عُرف کَرِ ڈِپٮ۪نٛڈ۔ عُرفَس منٛز کَتھ چھِ أسۍ وَنان، کوٗت چھُ أمِس کھیٛاناوُن چاناوُن، تیوٗتاہ چھُ أمِس أمِس پٮ۪ٹھ لاگُن۔ یِتھَے پٲٹھۍ پَلوَن پوشاکَن ہِنٛدِس بارَس اَندَر۔ بیٚیہِ کَرِ ڈِپٮ۪نٛڈ کہِ أہٕنٛز مٲلی حالت، أمۍ سٕنٛز مٲلی حالت۔ کٲنٛسہِ چھِ مٲلی حالت اِجازت دِوان، یہِ ہیٚکہِ کینٛہہ تہِ ہاے فاے تہِ أنِتھ، چھُنہ؟ مےٚ چھُ یاد، ییٚلہِ أسۍ ٲسۍ نا، مطلب، سٲنۍ مٲلۍ ماجہِ وغیرہ، أسۍ ٲسۍ پَتہٕ تِمَن لۄکٹہِ لاگان لَڑٲے، اَسہِ دیٖتو کینٛہہ، رۄپَے ٲس نہٕ۔ بسوں کے ساتھ کہتا ہوں، 1 روپیہ ہمیں نہیں ملتی تھی جب ہم سکول وغیرہ۔ تۄہہِ چھا پتہ اَسہِ کیٛاہ ٲسۍ دِوان پتہٕ؟ یا ٲسۍ دِوان کھنٛڈ توٚمُل رلٲیِتھ، پتہٕ اوس یوٚڈ دۄد آسان دۄیہِ دۄہہِ ترٛیٚیہِ دۄہہِ کنٹِنیوٗ۔ نتہٕ ٲسۍ دوٚیِم چیٖز کران کٲم، ٲلوٕ ٲسۍ اَنان، سُہ ٲسۍ بنان کاکدس منٛز۔ تۄہہِ کتہِ آسہِ پتہ گۄڈٕ؟ پتہٕ ٲسۍ تَتھ تِم تھکہٕ چلاوان، تِم کیٛاہ چلاوان؟ پتہٕ ٲسۍ تھاوان کنٛگس منٛز وگ۔ یہِ گٔیو اَسہِ ساروی کھۄتہٕ بہتریٖن غذا۔ سُے ٲلوٕ ٲسۍ أسۍ کھٮ۪وان، بٕجِتھ ٲلوٕ۔ یا گٔیو ٹھوٗل، سُہ کۄکر ٹھوٗل ٲسۍ اَنان تہٕ سُہ ٲسۍ کَتھ منٛز ترٛاوان؟ أتھۍ کانٛگرِ منٛز، پَتہٕ ٲسۍ تَتھ ٹاس نیران تہٕ پَتہٕ ٲسۍ، یہِ گٔیو اَسہِ، مطلب، أزیُک برگر، کیٛاہ کیٛاہ وَنان سُہ، سینڈوِچ وغیرہ وغیرہ، یِم گٔیے تِمَے۔ اَسہِ کَتہِ گٔیے نَم پریشٲنی پَتہٕ؟ یہِ اوس ساروی کھۄتہٕ بوٚڑ۔ پَتہٕ ٲسۍ یہِ پانہٕ کَران کٲم، تۄہہِ آسہِ نہٕ پَتہ کینٛہہ، ڈَل نابَد، جانتے ہو آپ لوگ؟ ڈَل نابَد کَتھ چھِ وَنان؟ سُہ چھُ نیران نمبلَن۔ پَتہٕ ٲسۍ سُے ڈَل نابَد اَنان، تَتھ ٲسۍ رَلاوان کھَنٛڈ، سُے ٲسۍ کھٮ۪وان۔ یہِ گٔیے سٲنۍ أمیٖری۔ آو سَمٕجھ؟ اَتھ چھَنہٕ کَتھٕے أزِچ، آز چھِ آسان رۄپَے منٛگنَے 50 چھِ آسان، 50 منٛگنَے 100 چھِ آسان، چاکلیٹ چھُ یوٗت بوٚڑ، لیز چھُ آسان، سُہ چھُ آسان لۄکُٹ بَچہِ کھۄنہِ کٮ۪تھ، تیوٗت بوٚڑ چھُ آسان لیز۔ لہٰذا آپ یاد رکھیے، نفقہ ایک شوہر پہ لازم ہے، لیکن عرف دیکھا جائے گا کہ یعنی یِہُنٛد کلچر، یِہنٛدِس کلچرس منٛز أمِس کۭژاہ وُسعت چھِ، یِم کَمہِ آیہِ چھِ کھٮ۪وان، یہِ چھِ کھٮ۪ناوان أمِس یہِ۔ اللہ تعالیٰ فرماتے ہیں، "وعلى المولود له رزقهن وكسوتهن"، اگر اولاد بھی ہے تو اس کا بھی نان نفقہ یہی شوہر دے گا۔ اسی طرح سے اللہ کے رسول علیہ السلام نے کیا کہا؟ کہا، "فاتقوا الله في نسائكم"، ربس کھوٗژزیو زنٮ۪ن ہٕنٛدِس بارس منٛز۔ نتہٕ چھُنہ کھوژُن پرٛٮ۪تھ کُنہِ بارس منٛز، لیکن یہ تاکید ہے نا، خصوصیت کے ساتھ کہا گیا نا، عورتوں کے بارے میں اللہ سے ڈرنا۔ "فإنكم أخذتموهن بأمان الله"، تِکیٛازِ تۄہہِ چھُ یِمن رۄب سُنٛد ناو ہٮ۪تھ رٔٹمٕتۍ۔ آپ نے ان کو حلال کیا ہے اپنے اوپر، کسی نام پہ دے کر، کسی طریقے سے، یعنی شریعت کے طریقے سے۔ "واستحللتم فروجهن بكلمة الله"، رۄب سٕنٛدِ کلمہٕ سۭتۍ چھُ یِہُنٛد شرم گاہ گوٚمُت تۄہہِ پٮ۪ٹھ حلال۔ "ولكم عليهن أن لا"، پتہٕ چھُ ہُے یُس اَسہِ اوٚتام پوٚر، یعنی یِم تہِ دِن نہٕ کٲنٛسہِ گرٕ تٔمِس یِنہٕ یُس ناپسنٛد تۄہہِ آسہِ وغیرہ۔ تو اس سے پتہ یہی چلا کہ نان نفقہ یہ کس کے ذمے ہے؟ یہ مرد کے ذمے ہے، یہ مرد کے ذمے ہے۔ پتہٕ ٲسۍ تن یہِ خاندارٮ۪ن مُلٲزِم تہِ۔ جیسے ایک یہاں پہ فتویٰ بھی پوچھا گیا، اگر کٲنٛسہِ چھِ خاندارٮ۪ن مُلٲزِم، تٔمِس چھُ اصل تنخواہ، تَمہِ پتہٕ تہِ چھےٚ خاندارس لٲزِم کہِ یہِ کھیٛاناوِ پننہِ خاندارنہِ۔ ہاں، بالکل، نفقہ اسی پہ ہے، پلو پوشاک چھِ أمۍ سٕے پٮ۪ٹھ، حتیٰ کہ نفقہ سکنا بھی، سکنا ہوتا ہے کہ گھر، چھت وغیرہ، یہ بھی مرد پہ ہے۔ ہۄ چھِ مزید زینان، یہِ چھِ اضٲفی چیٖز أمِس، یہِ چھِ أمِس پنٕنۍ پراپرٹی، ٹھیک ہے نا؟ پتہٕ چھِ أہنٛز مرضی یا أہُنٛد احسان، یہِ کَرِ یہِ گرس پٮ۪ٹھ خرٕچ، اس کی مرضی ہے، لیکن اصل حقیقت میں نفقہ کس کو پرووائڈ کرنا ہے؟ شوہر کو۔ تو اسی طرح سے ایک ہے المبیت، یہ بڑا مسئلہ ہے۔ مبیت ہوتا ہے رات گزار، بات یبیت ہوتا ہے رات گزارنا، یعنی شوہر کہاں رات گزارے؟ اب یہاں مختلف معاملات ہے۔ کسی کے شوہر گھر سے باہر ہوتے ہیں، کوئی 2-2 مہینے کے لیے، کوئی 3-3 مہینے کے لیے، کوئی سالوں کے لیے۔ لیکن یاد رکھیے آپ، کہ اصل یہ ہے کہ یہ جو شوہر ہے نا، یہ رات کہاں گزارے؟ یہ گھر میں گزارے۔ بنیادی یہی ہے، اصول یہی ہے، اس کی رات کہاں ہونی چاہیے؟ گھر میں ہونی چاہیے۔ اب کچھ مجبوریات ہیں، ٹھیک، جیسے کسی کا نائٹ شفٹ ہوتا ہے، اب وہ دن گھر میں گزارے گا، یا کوئی گھر سے باہر ہے کام کے لیے، تو اس کے لیے بہتر یہی ہے یہ اپنی بیوی کو بھی ساتھ لے جائے۔ اور خاص کر آج کے دور میں، آج کا جو دور ہے، بڑا پُرفتن دور ہے، پُرآشوب دور ہے، یَتھ منٛز چھِ واریاہ مسٲیِل گژھان پَتہٕ۔ بہتر یہ ہے کچھ ایکاموڈیٹ کرے، کچھ کوشش، یا تو اس کو لگتا ہے کہ نہیں، بہٕ ہٮ۪کہٕ نہٕ تور نِتھ، تیٚلہِ گوٚو بہتر واپسٕے یُن، کمٕے زینو، بہتر گوٚو ییٚتنٕے۔ ٹھیٖک ہے، گرٕ روزِ ٹھیٖک۔ اگر زیادٕ زینو، لیکن پتہٕ چھُ یہِ گیپ روزان، اَمہِ سۭتۍ چھِ مزیٖد پتہٕ مسٲیِل گژھان پٲدٕ۔ لہذا مبیت جو ہے نا، فیلزم الزوج ان یبیت عند زوجته۔ اور أمۍ چھُ پتہٕ لیوٗکھمُت لیلة من کل اربع لیال، ژورن رٲژن منٛز اکھ رٲژ۔ یہِ چھُ مُراد کہِ ییٚمہِ ساتہٕ اَکہِ کھۄتہٕ زیادٕ گرٕ واجنہِ آسن۔ ٹھیٖک ہے نا؟ تو کم سے کم ایک گھر والی کے پاس ایک دن، لیکن یہاں یہ مسئلہ نہیں، ییٚتہِ چھِ اَکٕے آسان، تو لہذا اس کو گھر میں رات گزارنی ہے۔ اور جو یہ مسئلہ ہے نا آؤٹ سائیڈ کام، بہتر یہ کہ اپنی بیوی کو بھی ساتھ لے جائے، ٹھیک ہے نا؟ ورنہ پھر مزید جو مسائل ہوتے ہیں تِم گژھن پتہٕ اَسہِ کم حظ۔ تو اسی طرح سے کہتے ہیں کہ القسم بین الزوجات، یہ بھی ضروری نہیں ہے کہ یعنی تقسیٖم کرٕنۍ پتہٕ وٲرۍ، سُہ گوٚو ییٚمِس اَکہِ کھۄتہٕ زیادٕ گرٕ واجنہِ آسن، وہ ہم چھوڑ دیں گے۔ اس کے بعد العدل بین الزوجات، وہ بھی پتہ ہے ہمیں کہ یہِ ہیٚکہِ أکِس صوٗرتس منٛز زٕ گرٕ واجنہِ تھٲیِتھ یا ترٛےٚ یا بیک وقت ژور، ییٚلہِ کیٛاہ کرِ تِمن درمیان؟ عدل۔ تہٕ سُہ گژھِ نہٕ تَمہِ پتہٕ تہِ کِہیٖنۍ۔ پٮ۪ٹھ آز أزکٮ۪ن حالاتن منٛز یہِ چھُ، مجھے لگتا ہے کہ میں بار بار کہتا ہوں، جس کو دوسری بیوی کا خیال آئے تو پہلی بیوی کے کفن کے اوپر سے پھر چڑھنا پڑے گا۔ تٔمِس چھُ گۄڈٕ گۄڈٕنِچہِ خانٛدارنہِ ہِنٛدِ کفنہٕ پیٚٹھۍ تَرُن، تیٚلہِ ہیٚکہِ دوٚیِم گرٕ واجِنۍ، کیونکہ ہوتا ہی ایسا ہے نا۔ یی چھُنہ گژھان۔ بیٚیہِ اوس بہٕ پٔتمہِ لَٹہِ، تۄہہِ آسہِ یاد، ییٚمہِ ساتہٕ أسۍ یہِ کَتھ کَرے، میں نے کہا کہ اگر یہ کہتا ہے کہ نہیں، ہے بہٕ حظ چھُس یہِ کَران شرعی مقصد خٲطرٕ، پھر یہ کیوں، یہِ کیٛازِ چھِ کَران اَتھ منٛز تہِ اَنہَرشہِ سۭتۍ نِکاح؟ تیٚلہِ کٔرتن یۄس بِچٲر وِڈو چھِ، تٔمِس میلہِ ہا شیلٹر۔ یۄس بیوا چھِ، تٔمِس میلہِ ہا بِچارِ شیلٹر۔ یۄس ڈایوورسی چھِ، ییٚمِس طلاق چھُ لوٚگمُت، تٔمِس میلہِ ہا شیلٹر۔ تیٚلہِ گژھِ یہِ کَرُن کٲنٛسہِ شوہر دیٖدہ خاتوٗنہِ سۭتۍ، ثیب خاتوٗنہِ سۭتۍ۔ اَتھ منٛز تہِ کیٛازِ کَران تیٚلہِ اَنہَرشہِ سۭتۍ؟ سُہ چھُ آسان بُنیٲدی وجہ۔ اور بلکہ میں نے پچھلی مرتبہ آپ کو ایک آنکھوں دیکھا حال بتایا، دو بچوں کا باپ تھا، تو بیوی کو طلاق دلوایا ایک لڑکی نے، پھر اس کے، سُہ اوس اَنہَرِش، انمیرڈ، اس کے بعد اس کے ساتھ نکاح کیا۔ اب وہ کہاں خوش رہے گی، سوچنے کی بات ہے۔ جو کسی کا گھر بگاڑے گی، اور یہ چھُ شرعی حرام، جو سوکن اپنی سوکن کے طلاق شرط رکھے، پننِس خاندارس دَپہِ، بہٕ یِمے تیٚلہِ چٲنِس گرس منٛز، ییٚلہِ ژٕ ہُمِس گۄڈٕ طلاق، یہِ چھُ حرام، شرطی حرام۔ اور کسی کا گھر بگاڑ کر کوئی کیسے خوش رہ سکتا ہے؟ گرس منٛز ترٛایہِ ڈاکہٕ، اولادن کرِ یہِ بیوٚن بیوٚن، یہِ بِکھرایہِ یہِ گرٕ اور پتہٕ دَپہِ بہٕ روزٕ خۄش، یہ تو ہو ہی نہیں سکتا نا۔ لہذا چھُ عدل، تو عدل مجھے لگتا ہے یہ جو اگر اس طرح کی حالات ہوگی تو وہ عدل کرے گا تو رکھ سکتا ہے، لیکن آج جو ہماری حالات ہے نا، تو یہ مجھے لگتا ہے بہت مشکل ہے، بلکہ میں سمجھتا ہوں ناممکن ہے کہ انسان عدل کر سکتا ہے دو بیوی کے درمیان، بہت مشکل ہے۔ تو اسی طرح سے الحقوق المشترکہ، یہ یہاں تک ہو گئے کہ اس کے کیا حقوق ہے، اس کے کیا۔ اب دونوں کے درمیان کچھ حقوق مشترک، یہ اس کو بھی ہے، اس کو بھی ہے۔ مثال کے طور پہ، کما ان لکل من الزوجین حقوقا خاصہ علی الآخر فإن هناك حقوقا مشترکہ لکل منہما علی الآخر۔ وہ کیا ہے؟ العشرۃ بالمعروف۔ عشرہ کہتے ہیں کہ یہ جو ازدواجی زندگی ہے نا، اس کو بسر کرنا، عشرہ اسی کو کہتے ہیں۔ کیونکہ وٕچھِو، اوٚتام چھِ آسان واریاہ چیٖز میرے پرسنل چوائس کے، مثلاً آپ کے پرسنل چوائس کے، لیکن جب ازدواجی زندگی میں بندھ کے آتے ہیں نا، اب یہاں پہ دونوں کو کچھ معاملوں میں کمپرومائز کرنا پڑتا ہے۔ أسۍ وَنو نہٕ صرف خاتوٗنے یوت، أسۍ وَنو مردس تہِ۔ کیٛازِ؟ وۄنۍ چھِ أمِس رعایت کرٕنۍ پننہِ خاندارنہِ ہٕنٛز، خاندارنہِ تہِ چھِ رعایت کرٕنۍ پننِس خاندار سٕنٛز۔ تو اسی کو کہتے ہیں عشرہ۔ یِتھے پٲٹھۍ پکہِ گرٕ۔ یا مثال کے طور پہ اگر بیوی میں کوئی کمزوری ہے، ٹھیک ہے نا، تو اصول کیا ہے؟ اصول ہے avail the opportunities and ignore the problems۔ تُہۍ وٕچھِو خاندارنہِ ہٕنٛدۍ صفات، تِمن دِیِو ترجیح، یِم تٔمِس منٛز نُقص تہٕ عٲب چھِ، تِم کٔرِو اِگنور۔ کیونکہ دنیا میں کوئی ایسا انسان ہے ہی نہیں ییٚمِس 100% صفاتٕے صفات آسن، رٕتی یٲتۍ۔ اور دُنیاہَس منٛز چھُیی نہٕ کانٛہہ اِنسان سُہ ییٚمِس 100% عٲب آسن۔ اِنسان چھُ مِکسچر، ہے چھُنہ؟ ہر کٲنٛسہِ چھِ عٲب تہِ، ہر کٲنٛسہِ۔ پانَس کیٛاہ کران ذٲتی طور پسنٛد؟ پَنٕنۍ عٲب خلقن وَنٕنۍ کِنہٕ پَنٕنۍ رٕتۍ صفت وَنٕنۍ؟ تو یہی ترجیح آپ ازدواجی زندگی میں دو، انشاءاللہ ازدواجی زندگی آگے چلے گی۔ اتٮ۪ن کرو عٲب اِگنور، یا کُنہِ قٕسمٕچ کانٛہہ کوتٲہی چھِ آسان، یہِ کرو اِگنور، لیکن جو خوٗبی ہے نا، اس کو ترجیح دے۔ تو اس خوٗبی کی وجہ سے یہ گھر چلے گا۔ ورنہ اگر أسۍ اکھ أکِس زاگو، بہٕ کڑٕ پننہِ گرٕ بٲژن کڑٕ بہٕ 10 عٲب، مےٚ نیرن نا ٲٹھ۔ چھِنہ وَنان کمہِ طرف سُہ کسی کی طرف انگلی اٹھانا، ترٛےٚ چھِ یِوان پانس کُن۔ ییٚلہِ أسۍ کٲنٛسہِ کُن چھِ انگُج تُلان، آٹومیٹکلی یہ ہے، یہ مسئلہ ہے۔ لہٰذا جب یہ ازدواجی زندگی ہے نا، اس میں کمپرومائز، اس میں جو ایک دوسرے کے نقائص، بلکہ ووٚنُکھ یِمن، "ہن لباس لکم وانتم لباس۔" یہِ کیٛاہ چھُ لباس؟ لباسس کیٛاہ کٲم؟ میرے پاس بھی لباس، آپ کے پاس لباس۔ اس کے بنیادی طور پر دو مقاصد ہیں۔ اکھ چھُ یہِ لباس اَسہِ زیٖنت بخشان، أسۍ چھِ سجان اَمہِ سۭتۍ۔ دوٚیِم چیٖز چھُ بوٚڑ اہم مقصد، اَسہِ چھُ روزان عٲب ژھاے۔ اَسہِ کیٛاہ پتہ سٲنِس جسمس پٮ۪ٹھ کُس عٲب چھُ؟ یہِ چھُ تۄہہِ پتہ پانس، مےٚ پتہ پانس، مگر ییٚمۍ لباسن کیٛاہ تھوٚو سُہ؟ یی ووٚنُکھ، تعبیٖر کٔر شریعتن، میاں بیوی یِم چھِ لباس، یِم گژھن اکھ أکِس عٲب تھاوٕنۍ ژوٗرِ کِنۍ، یِم گژھن عیان کرٕنۍ۔ مگر مُصیٖبت چھِ، أڑۍ چھِ کم ظرف آسان، تِم چھِ گرِکۍ سٲری چیٖز آسان ووٚنمُت نیٚبرٕ کِنۍ۔ یِم کتہِ گٔے خٲر خواہ؟ نیٚبرِمِس وَنکھ ژٕ أنٛدرِم کتھ۔ اور امہِ سۭتۍ چھُ ژےٚ باسان، مےٚ چھِ عزت، شاید یہِ چھِ اَسہِ سورُے وَنان، یہِ چھُے ژےٚ عزت وَسان۔ ژٕ کون چھکھ وَنان؟ ژٕ کمن ہُنٛد چھکھ وَنان تہٕ کمن چھکھ وَنان؟ آوا سمجھ؟ لہٰذا عشرہ کیا ہے؟ ازدواجی زندگی کے بعد بہت ساری جگہوں پہ آپ نے کمپرومائز۔ مرد روزِ ڈٔٹِتھ، نسا ہے، مےٚ چھُ آیڈلایز کوٚرمُت، یِتھ پٲٹھۍ گژھِ خانٛدارِنۍ آسٕنۍ، سۄ گژھِ برابر 100% مےٚ مُطابِق۔ شریعت کیٛاہ وَنان؟ دَپان، یہِ چھِ لرکانہِ منٛز آمٕژ کَڑنہٕ۔ تُہۍ کَمہِ منٛز آیوٕ کَڑنہٕ؟ لرکانہِ منٛز۔ لرکٲنۍ چھِ آسان ۂج کِنہٕ سیوٚد؟ چھِنہ ۂج آسان؟ اگر سیوٚد کَرو، تیٚلہِ پھٕٹہِ۔ پھٕٹُن مطلب گوٚو، یہِ گوٚو طلاق۔ اللہ تعالیٰ بچٲیِن۔ ہول آسُن کیٛاہ گوٚو؟ ہول آسُن، ہول آسُن گوٚو اِموشنل آسُن، جذبٲتۍ آسُن، پیٖنٛتِس پیٖنٛتِس پٮ۪ٹھ وَدنَس کھَسُن۔ اہنہٕ، پیٖنٛتِس پیٖنٛتِس پٮ۪ٹھ اوٚش ترٛاوُن، ژےٚ کوٚرُتھ نہٕ ہُہ چیٖز کِہیٖنۍ۔ تہٕ مردَس چھِ یِم چیٖز برداشت کَرٕنۍ، تیٚلہِ پَکہِ زِندگی۔ أہٕنٛدِس أچھَس اَتہِ کیٛاہ ٹھیٖک چھُ، تعریٖفہ منٛز کَرٕنۍ، اس میں کیا ہے، اس میں کیا مسئلے ہے؟ لہٰذا چھُ أمِس خیال تھاوُن، پیغمبر صٲبَن فرموو تَوَے کالضلع۔ یہِ چھو لرکانہِ ہِنٛدۍ مان۔ لرکان چھِ، یہِ چھِ تشبیٖہ تہِ ہٮ۪کو أسۍ ؤنِتھ، حقیٖقتاً تہِ یا تشبیٖہ تہِ۔ یعنی تُہۍ دٔپِو، بہٕ حظ پَکناوُن یہِ پنٛنہِ حِساب، بہٕ حظ تھاوٕ برابر 100% کَرٕ بہٕ یہِ آیڈلایز، یہِ مےٚ ذہنَس منٛز چھِ، تَمے حِساب گژھِ میٛٲنۍ خانٛدار، تیٚلہِ روزِ نہٕ یہِ زِندگی۔ ژےٚ چھی واریاہَن معاملَن منٛز أہٕنٛدۍ خیالات تھاوٕنۍ، ژےٚ چھی واریاہَن معاملَن منٛز اُہُنٛد معاملہٕ تھاوُن۔ ژٕ دَپَکھ نہ، میٛانہِ اعتبار گژھِ پَکُن، تہِ تہِ پَکہِ نہٕ، وہ مسئلہ ہے۔ اور دوسری بات، حفظ البیت و اسرار الزوجیہ، گرٕچ حفاظت، بیٚیہِ بٲژَن دۄن ہٕنٛز رازَس حفاظت۔ کیٛازِ بٲژَن دۄن درمیان چھِ آسان واریاہ راز، اسرار، سِر، تہٕ یِم گژھن سِر آسُن۔ یہِ چھُنہ وَنان اَکھ زٔنۍ وَنان بیٚکِس زَنہِ، دوٚپمَس، "یہِ ووٚنمَے ژےٚ اورٕ ؤنۍزٮ۪ن۔" تٔمۍ آسان یہِ واے فایی پٮ۪ٹھ ترٛوومُت سارنٕے یَلہٕ۔ تٔمۍ آسان 10-15 زَنٮ۪ن ووٚنمُت، پَتہٕ کیٛاہ وَنان، "یہِ ووٚنمَے ژےٚ اورٕ ؤنۍزٮ۪ن۔" یہِ چھِ یہِ معاملہٕ۔ پٮ۪ٹھٕ ما چھِ أمِس توٚتام میٛادَے شیہلان؟ یوٗت کال نہٕ یہِ جلدی ژھٕنہِ ؤنِتھ أنٛدرٕ کہِ اَسہِ کیٛاہ گوٚو تہٕ کیٛاہ نہٕ گوٚو۔ چلو، اگر وۄنۍ باقٕے معاملہٕ، سُہ چھُ سہل، لیکن جو میاں بیوی کے راز ہے نا، بلکہِ بدتریٖن شخص ووٚنُکھ تٔمِس، یُس پنٕنۍ ذٲتی ازدواجی تعلقاتن ہٕنٛدۍ راز آسہِ، کوئی سے کوئی بھی ہو، سۄ چھِ تن خبر کُس تہِ، یِم چیٖز گژھن۔ یا مالٮ۪ن، یہِ چھِ وٲرۍوِ نیران، پتہٕ چھِ مالٮ۪ن، پتہٕ چھِ تتہِ شکایت کران، یِتھ پٲٹھۍ کوٚر تِمو، ہُتھ پٲٹھۍ کوٚر تِمو۔ اَمہِ سۭتۍ چھِ نیگیٹِوِٹی پٲدٕ گژھان، اَمہِ سۭتۍ چھِ مزیٖد منفی سونٛچ بنان۔ کیٛاہ فٲیدٕ چھُ اَتھ منٛز؟ ٹھیٖک چھُ، ہاں، کُنہِ جایہِ چھِ زیادتی گژھان، ییٚتٮ۪ن ژےٚ باسہِ اَتھ زیادتی ہیٚکہِ تدارُک یِتھ پٲٹھۍ گٔژھِتھ، تَمہِ وِزِ وَن ژٕ۔ لیکن محض یِم گرس منٛز چیٖز چلان، یہِ چھِ آسان لٔجمٕژ سارنٕے پتہ ہُپٲرۍ دٔچھِنۍ کھووٕرۍ، تو اس کا خیال رکھا کرے۔ اسی کے بعد ہے النشوز و علاج، یہ بڑا اہم مسئلہ ہے۔ وۄنۍ چھُ معاملہٕ کہِ یِمن حقوٗقن ہٕنٛز رعایت آیہِ نہٕ کرنہٕ کینٛہہ۔ مردس چھِ کینٛہہ حق گژھان عٲیِد، یہِ چھُنہٕ کران پوٗرٕ کِہیٖنۍ۔ خانٛدارنہِ چھِ گژھان کینٛہہ حق عٲیِد، یہِ چھِنہٕ کران پوٗرٕ۔ خصوٗصاً وَنو أسۍ گۄڈٕ خانٛدار، نشوز۔ نشوز کس کو کہتے ہیں؟ قرآن کہتے ہیں نا نشوز۔ نشوز کہتے ہیں اصل میں، نشوز ہوتا ہے کہ اپنے آپ کو بڑا سمجھنا، یعنی کٲنٛسہِ ہٕنٛزِ اطاعت منٛز نٮ۪بر نیرُن، دَپُن بٕے چھَس، میونُے گژھِ مانُن۔ زنان راجہ کٲشِر پٲٹھۍ، وۄنۍ گژھِ میونُے مانُن، میونُے گژھِ چلُن۔ اَتھ چھِ أسۍ وَنان نشوز۔ یا پَتہٕ یی نشوز باقٕے اخلٲقی گِراوٹ، یہِ آسہِ زبان تیز، یہِ آسہِ بد اخلاق، یہِ آسہِ پیٖنٛتِس پیٖنٛتِس پٮ۪ٹھ لڑایہِ ژُوان، بانن ٹاس کڑان، ہاں؟ یا باقٕے چیٖز، یہِ آسہِ لڑایہِ لاگان، کینٛہہ آسہِ معموٗلی گرس منٛز، یہِ آسہِ تَمے دۄہ کران یہِ حظ یہِ سُہ ڈرامہ، ڈرامہ وَنوس، پَتہٕ چھِ ڈرامہ پٮ۪وان کَرُن۔ تو یہ مسئلہ ہے۔ اب اس نشوز کا علاج کیا ہے؟ کہتے ہیں کہ اللہ تعالیٰ فرماوان، "واللاتي تخافون نشوزهن"، تِم مرد یِمن خانٛدارنہِ مُتعلق یہِ نشوز معاملہٕ آو، یعنی یِمے چیٖز کرٕنۍ، "فعظوهن"، أمِس چھُنہٕ طلاق دیُن، یہِ بنہِ نہٕ طلاقُک سبب کینٛہہ۔ أمِس چھِ زبان گنٛدٕ، أمِس چھُ کردار غلط، کردار اِن the sense کہِ یہِ چھِ لڑایہِ ژُوان سارنٕے سۭتۍ، یہِ بنہِ نہٕ أمِس گۄڈٕنیتھٕے طلاق دِنُک سبب کینٛہہ۔ گۄڈٕ کٔرِوس نصیحت۔ تٲرِوس کتھ فکرِ، سمجھٲیوُن۔ ٹھیٖک؟ وۄنۍ چھَنہٕ أمِس یِوان یہِ کتھ سمجھ کِہیٖنۍ۔ واہجروہن فی المضاجع، تیٚلہِ کٔرِو بایکاٹ۔ کتھِ رنٛگ، بستر رنٛگ، آو سمجھ؟ تو ییٚلہِ أمِس یہِ لینٛگویج تہِ یی سمجھ کِہیٖنۍ، واضربوہن، تیٚلہِ چھُس لایُن۔ مگر لاینس منٛز تہِ چھُ اصوٗل، بٕتھِس چھُنہٕ لایُن، أڑی چھَنہٕ پھٕٹراوٕنۍ۔ یہِ چھُ یِتھ پٲٹھۍ سٹوٗڈنٹس چھُنہ لایان اُستاد، سُہ کیٛازِ لایان تٔمِس؟ تٔمۍ چھُ آسان تٔمِس باغس منٛز کیٛاہ تام نیوٗمُت۔ تی ہو؟ سُہ چھُ ادب ہیٚچھناونہٕ، تأدیٖب خٲطرٕ۔ دَپان، نہ، بِگڑُن گژھِ نہٕ۔ اَمے موٗجوٗب چھُس نا کران ادب۔ تو اسی طرح سے ایک شوہر جو ہے نا، ژَکھٕر کڑنہٕ خٲطرٕ نہٕ کینٛہہ۔ وَلہٕ مےٚ آو یہِ آز موقعہٕ، آز تَرِ فِکرِ، شریعت تہِ چھُ مےٚ وَنان لایُس۔ تھاو نَل، نَکھ پھٕٹرٲیِتھ أمِس۔ مہ تھاوُس کُنہِ چیٖزَس مٲل۔ واضربوہن چھِ ادبہٕ خٲطرٕ۔ یہِ چھِ ییٚلہِ مےٚ مجبوٗری پیٚیہِ، گۄڈٕنٮ۪تھ یہِ چپاتھ لگایہِ۔ ییٚتہِ چھُ بوٚڑ مرد بسان سُے۔ ییٚتہِ چھِ وَنان تہِ تٔمۍ سٕے مرد، یہِ دَپان، مےٚ چھِ تھٲومٕژ خاندارنہِ لَتَن تَل۔ یُتھ چھُس میون روب۔ سُہ گوٚو نہٕ خاندار، سُہ گوٚو ہٹلر۔ اچھا، فَإِنْ أَطَعْنَكُمْ، وۄنۍ اگر تِم تۄہہِ اطاعت کرن، فَلَا تَبْلُغُوا، تیٚلہِ مہ ٲسِو وَتہٕ ژھانڈان پَتہٕ۔ کیٛاہ مطلب؟ یعنی زاگہِ مہ ٲسِو روزان۔ زاگُن چھُنہٕ، ادب چھُ ہیٚچھناوُن۔ أمِس آیہِ کَتھ سمجھ، وۄنۍ کیٛاہ مسلہٕ چھُ؟ وۄنۍ کیٛازِ لایوس؟ وۄنۍ کیٛازِ کٔر أمِس سۭتۍ زیادتی؟ وۄنۍ چھُ سوال، یہِ گوٚو نہٕ اَتہِ تہِ حل۔ نہ مون أمۍ کَتھٕ شَلکہٕ سۭتۍ، نہ مون أمۍ اَتھٕ شَلکہٕ سۭتۍ، نہ مون أمۍ بایکاٹ سۭتۍ۔ تیٚلہِ چھا طلاق دیُن؟ نہ۔ تیٚلہِ گوٚو ترٛاوُن وۄنۍ زِٹھٮ۪ن پٮ۪ٹھ۔ حکم، جس کو ہم کہتے ہیں حکمان۔ تیٚلہِ گوٚو ہُہٕنٛدِ طرفہٕ تہِ اکھ اَنُن، مگر کُس گژھِ آسُن؟ ییٚتہِ ییٚلہِ علی رضی اللہ تعالیٰ عنہ فاطمہ سۭتۍ گٔے نا تھوڑا مُژٕکری، بیٚیہِ تِہِنٛز لڑٲے کیٛاہ آسہِ آسان؟ وۄنۍ گٔے لڑٲے، پیغمبر صٲب آو اور۔ دوٚپنَس، علی کَتہِ رضی اللہ تعالیٰ، یہِ کیٛاہ وَنہِ ہَس اورٕ؟ ژےٚ چھے حظ پَتہ تٔمۍ کیٛاہ کیٛاہ کوٚرُے مےٚ سۭتۍ؟ تٔمۍ لویی کورِ، تٔمۍ کوٚرُے یہِ، ووٚننَس نہٕ۔ دوٚپنَس، اَسہِ حظ گوٚو پانہٕ ؤنۍ حظ تیزر۔ أمۍ کھوٚر نہٕ خطا سیدنا علی رضی اللہ تعالیٰ عنہس۔ پانہٕ ؤنۍ گوٚو، مےٚ تہِ ؤنۍ کَتھ ژور، تٔمۍ تہِ ؤنۍ کَتھ ژور۔ دوٚپُن، وۄنۍ کَتہِ آسہِ؟ دوٚپنَس، سُہ کَتہِ آسہِ؟ سُہ آسہِ تٔتنٕے، ییٚتہِ سُہ آسان چھُ۔ تِم گٔے مسجد منٛز۔ تَتہِ اوس مسجد منٛز حضرت علی۔ پیغمبر صٲبَن فرمووُس، قم یا ابا تراب۔ وۄتھ سا ہے، یہِ اوس نا کیٛازِ تَتہِ ما اوس یہِ فرشو فروش؟ تَتہِ اوس پٕلین آسان میٚژ، پٕلین زٔمیٖن۔ وۄتھ سا ہے میٚژِ ہِنٛدِ بَبا، وۄتھ سا تھوٚد۔ گۄڈٕنیُک چیٖز توٚر اَمہِ منٛز فِکرِ کہِ ییٚلہِ بٲژَن دۄن اختلاف گژھِ، خاندارَس پَزِ نیرُن مارکیٹَس منٛز۔ وَنٕنۍ خاندارنہِ یِم سٲری حٲرثات پَزٮ۪س نہٕ۔ یی چھِنہ ییٚتہِ گژھان۔ ییٚتہِ چھِ پنچاٹی بیٚہناوان۔ سیدنا علی گوٚوُے نہٕ پنچاٹَس منٛز۔ یہِ روٗد ناراض، مگر گوٚو کوٚت؟ یہِ گوٚو بیٚیہِ تہِ مسجد منٛزٕے۔ گوٚو گۄڈٕنیُک چیٖز کِتھ پٲٹھۍ پَزِ کَرُن۔ نمبر 2، کہِ کُس یی فٲصلہٕ کرنہِ؟ ییٚتہِ چھِ اَنان تٔمِس شودَس، سُہ چھُ آسان پھٕکان ہورٕ جٔجیٖر، یورٕ چھُ آسان چلان سموارَس منٛز، مۄکلے تِم سموار تہِ، تٮ۪نٛگُل چلان، چیٚیِو سا پیالہ پیالہ، اَتہِ چھُنہٕ فٲصلہ گژھان۔ یِمن ییٚلہِ چایہِ دام تہِ بَنیو مُفتَس منٛزٕے، یِمن ییٚلہِ تَمٲکۍ دام تہِ بَنیو مُفتَس منٛزٕے، سٲری چیٖز یِمے چھِ دَپان اَتھ گژھِ زیٹھُن۔ نتیٖجہٕ درٛاو، اَمہِ سۭتۍ چھِ مزیٖد بِگاڑ۔ ہیہَر باب ژاو اَتھ منٛز۔ پیغمبر صٲبَس لَگہِ درد، مٲلِس لَگہِ درد۔ ہے لَگہِ نا، پنٛنِس رِشتہٕ دارَس لَگہِ درد، سُہ دَپہِ نہ، یِمَن منٛز گژھِ نہٕ بِگاڑ گژھُن۔ مسئلہ وہی ہے۔ کُس کَرِ فٲصلہٕ؟ أسۍ چھِ پنچاٹ بیٚہناوان۔ بیٚیہِ کیٛاہ گژھِ، اختلاف کَتھ حدس تام گژھِ واتُن؟ یہِ گژھِ نہٕ بیٚکِس لَگٕنۍ پَتہ کینٛہہ۔ ییٚتہِ چھِ آسان معموٗلی کینٛہہ گژھنَے، أمۍ چھِ آسان تُلمٕتۍ پَلو، بیگ ویگ، بہٕ نیرَے مالیُن۔ پَتہٕ چھِ آسان دۄن ترٛٮ۪ن گامَن لٔجمٕژ پَتہ پھلٲنِس ژٔج خاندارِ۔ پَتہٕ چھِ آسان کورٹَن منٛز باقٕے چیٖز، پَتہٕ لاسٹَس وٕچھان أسۍ کہِ حٲصِل نہٕ کِہیٖنۍ۔ اصل مسئلہ یہی ہے کہِ ییٚلہِ نہٕ یِتھ پٲٹھۍ تہِ اَنہِ نہ، تیٚلہِ ترٛٲیِو زِٹھۍ زٕ۔ تُہۍ ؤنِو سا۔ اورٕ کَرِ زیُٹھ۔ ییٚلہِ باسہِ نا یِمَن زِٹھٮ۪ن تہِ یا نا، یِمَن چھِ یَژھان سُدھارٕے کَرٕنۍ، معموٗلی چھِ گٔمٕژ غلط فہمی پانہٕ ؤنۍ، مِس اَنڈَرسٹینڈِنٛگ چھِ گٔمٕژ، اللہ تعالیٰ ترٛایہِ اَتھ منٛز تہِ اصلاح۔ ییٚلہِ تِمَن باسہِ نا، نہ، وۄنۍ چھُ یوٗتاہ ووتمُت حدس منٛز، یِہُنٛد جمع روزُن نہ چھُنہٕ مُمکِن، تیٚلہِ تہِ چھُ رٕتِس طریٖقَس منٛز یِمَن کَرُن علیحدٕ۔ حملہٕ چھُنہٕ، یہِ چھُ حملہٕ گژھان پَتہٕ اَکھ أکِس پٮ۪ٹھ۔ پَتہٕ کَتہِ چھُ روزان سُہ عزت، پَتہٕ کَتہِ چھُ روزان سُہ احترام؟ آو سا سَمٕجھ؟ پَتہٕ ییٚلہِ کیس گوٚو، پَتہٕ ییٚلہِ کورٹَن منٛز پٔکۍ اَکھ أکِس آمنے سامنے، سُہ مۄکلیو سورُے تٔتنٕے۔ پَتہٕ کیٛاہ روٗد تَتہِ؟ لہذا یاد رکھیے طریٖقہ۔ وۄنۍ دَپہِ کانٛہہ، وۄنۍ چھُ خاندارسٕے منٛز یہِ۔ چھُنہ؟ نشوٗز ہیٚکہِ نا خاندارَس منٛز تہِ گٔژھِتھ؟ خاندارٕے چھُ نفرت، تٔمِس کیٛاہ کَرو؟ ہا؟ خاندارِ وۄتھِ، کھارِ نٔرۍ ہیوٚر تہٕ کَرٮ۪س ٹاسراے، اگر چھُس طاقت، اگر پوشَس۔ نہ، خاندارنہِ پَزِ کَمپرٛومایِز کَرُن۔ آ، چھُس بہٕ وَنان، ذٲتی تجرُبہٕ میون، شریعت تہِ چھِ یی وَنان، أمِس پَزِ کَمپرٛومایِز کَرُن۔ رٕتِس طریٖقَس منٛز نصیحت کَرٕنۍ، کٲنٛسہِ ہٮ۪تھ نصیحت کَرناوٕنۍ، مگر پانہٕ نہٕ ژَلُن کینٛہہ، پانہٕ نہٕ اَمہِ اِطاعت منٛز نیرُن۔ کیٛازِ؟ اَمہِ سۭتۍ چھِ مزیٖد مسلہٕ بِگڑان۔ اَسہِ اوس اوترٕ اَکھ جوان، تٔمِس کوٚرُکھ نِکاح۔ نتیٖجہٕ درٛاو تَمہِ برونٛٹھ، تٔمۍ بَڑٮ۪ن بَڑٮ۪ن مولوی صٲبَن ہِنٛدۍ ناو، بہٕ چھُس نُہُنٛد بوزان، نُہُنٛد گژھان چھُنہ۔ اَسہِ اوس اَکہِ دۄہ اَکھ وَنان، گۄڈٕ وَنو تۄہہِ بہٕ بیٛاکھ جوک حظ۔ اَسہِ اوس اَکہِ دۄہ اَکھ وَنان، دَپان، ییٚلہِ مےٚ گٔنٛڈِتھ اوس خانٛدر تہٕ نِشٲنۍ وِشٲنۍ چھِ کٔرمٕژ، وۄنۍ چھُ اَسہِ رُخصتی وٕنہِ گژھنَے۔ دوٚپُن، بہٕ ییٚلہِ تہِ وۄنۍ چھُنہ فون، مُصیٖبت آ بیٛاکھ۔ دوٚپُن، ییٚلہِ تہِ فون ٲس نا کران، اَتہِ اوس تُلان بدل۔ بہٕ اوسُس یِمن دَپان، یہِ کَتہِ؟ دَپان ٲسۍ، یہِ چھِ نٮ۪ماز پَران۔ دوٚپُن، تَمہِ روٗزِن، یَنہٕ سۄ سون آیہِ۔ مےٚ آو نہٕ سَمجھی، یِم کیٛاہ ٲسۍ وَنان، تَنہٕ نٮ۪ماز چھِ پَران۔ ییٚتہِ چھُ دھوکہٕ زیادٕ، اللہ تعالیٰ کٔرِنۍ رحم۔ یِتھَے پٲٹھۍ ٲسۍ یِوان بَڑٮ۪ن بَڑٮ۪ن مولوِیَن ہِنٛدۍ ناو، ہے، بہٕ چھُس پھلٲنۍ سُنٛد بوزان، پھِستٲنۍ سٕنٛدۍ بوزان، پٮ۪ٹھٕ آے تِژھ مولوِیَن۔ سُہ چھُ مےٚ اوترٕ بِچارٕ وَنان، دَپان، ہے، سۄ نَے نٮ۪مازٕے پَران۔ حقیٖقت چھو، یہِ چھو حقیٖقت۔ یہِ چھُ صرف ڈونٛگ آسان۔ تہٕ وۄنۍ زَن وَنہٕ بہٕ تٔمِس یی، بہٕ دَپَس، ہے، ژٕ وۄتھ، ژٕ لاے تٔمِس، ژٕ کَر ہُہ نصیحت رٕتِس طریٖقَس منٛز۔ کوٗشِش کَر مُختٔلِف طریٖقو سَمجھاوُن، کُنہِ طریٖقہٕ ییٚمہِ ژےٚ باسہِ، مگر گَرٕ تہِ گژھِ نہٕ بِگڑُن۔ یِتھَے پٲٹھۍ کٲنٛسہِ چھُ شوہر تَموکھ چٮ۪وان، کٲنٛسہِ چھُ سِگریٹ چٮ۪وان، چھِنہ؟ یِم چھِ کبائر۔ یا بیٚیہِ کانٛہہ، کٲنٛسہِ چھُ پٕلین شیو کران، وۄنۍ دَپہِ یہِ، ہے، بہٕ تُلہٕ علم، وۄنۍ ہسا کرناو بہٕ أمِس ہُہ، وۄنۍ کرناو، نتیٖجہٕ نیرِ، یہِ ٹگہِ منٛز کُس چھُ؟ وٕچھِو، فیمنزم والٮ۪ن گوٚو بوٚڑ مسلہٕ یِہوٚے۔ فیمنزم والیو سمجھ، تِمو زنیو سمجھ، خاندار یا یہِ مرد، یہِ چھُ سون دُشمن۔ ییٚلہِ یہِ دُشمن یہِ حظ ٹرٛیٖٹ آو نہ کرنہٕ، یہِ آو حریٖف ٹرٛیٖٹ کرنہٕ۔ حریٖفس تہِ چھُنہ پتہٕ موقعہٕ یِوان۔ وٕچھ حظ، ییٚلہِ عوام گژھِ نہ حکوٗمتس خلاف، عوامن کٔر بغاوت حکوٗمتس خلاف، حکوٗمتس چھَنہ پنٕنۍ حکوٗمت بچاونہٕ خٲطرٕ کُنہِ تہِ حدس منٛز گِرُن۔ پتہٕ کیٛاہ گژھان تتہِ؟ قتل و غارت، فتنہٕ فساد، بگاڑ چھُنہ گژھان؟ یی اگر ییٚتہِ تہِ گوٚو، أمۍ ژھُن مردس سۭتۍ یہِ وُکرناونٲیِتھ، أمۍ کوٚر مردس سۭتۍ یہِ معاملات، نتیٖجہٕ درٛاو حریٖف کُس چھُ بٕتھِ، وۄنۍ کٔمِس یہِ بٕتھِ؟ نتیٖجہٕ نیران مزیٖد بِگڑِ پتہٕ۔ لہذا چھُس بہٕ وَنان، کینٛژھن معاملن منٛز پَزِ أکِس زَنہِ واریاہ حدس منٛز کمپرومایز کَرُن۔ واریاہ۔ مثال، أسۍ تہِ چھِ سونٛچان، نہ حظ، یہِ گژھِ آسُن ییٚمہِ آیہِ، پَتہٕ گژھِ آسُن ییٚمہِ آیہِ۔ کینٛژھن معاملن منٛز چھِ پَتہٕ أسۍ کَرو نصیحت، أسۍ دَپو نہٕ أسۍ رُکو تَمہِ نِش، یا ییٚتٮ۪تھ باسہِ ییٚمۍ سُنٛد چھُ مۄثر أمِس پٮ۪ٹھ، سُہ چیٖز کَرو، ہر کانٛہہ طریٖقہٕ کَرو، بیٚیہِ کَرو دُعا رۄبَس۔ لیکِن یہِ چیٖز کہِ بہٕ ژھٕنہٕ پھٮ۪رن نالَے کٔڑِتھ، فِکرِ تارَس، اگر مےٚ آسہِ ہا گوٚمُت، یہِ کیٛاہ کَرِ ہا مےٚ، بہٕ تہِ کَرَس تی واپَس، أمۍ لَگٲو ٹاپ، بہٕ لَگاوَس زٕ، بہٕ کیٛازِ پوشَس نہٕ؟ تو نتیٖجہٕ کیٛاہ نیرِ؟ نتیٖجہٕ نیرِ، اَمہِ سۭتۍ گژھِ مزیٖد بِگاڑ۔ ژےٚ چھِ کینٛہہ وَنُن؟ اَمہِ باوجوٗد کیٛاہ کَرِ؟ وۄنۍ چھُ وٕچھُن پَتہٕ حالت کیٛاہ چھِ، ڈِپٮ۪نٛڈ کَرِ وۄنۍ کَنڈِشَن۔ یۄس أمِس بِگاڑ چھِ، یہِ کَتھ منٛز چھُ بِگاڑ؟ اگر بِگاڑ تَتھ منٛز چھُ یُس ناقابلِ معٲفی ہُنٛد جُرُم چھُ، اور واریاہ زیادٕ کٔر اِنسانَن کوٗشِش، واریاہ زیادٕ، تیٚلہِ چھُ پَتہٕ لاسٹَس اوپشَن، تیٚلہِ چھُ خُلعُک اوپشَن، تیٚلہِ چھِ مزیٖد زِندگی بَچاوٕنۍ۔ لیکِن وۄنۍ اگر مثال، مےٚ کیٛازِ دِژ سِگریٹٕچ مثال؟ سِگریٹ، تَموکھ، یہِ چھُنہٕ کُفُر کینٛہہ، گۄناہہِ کبیٖرہ چھُ، مگر کُفُر چھُنہٕ۔ اور اکثر مردن چھُ یہِ بُرٕ عادت۔ وۄنۍ ما نیرن اکثر، وۄنۍ ییٚلہِ سارنٕے زَنٮ۪ن دِمو یِہوٚے فتوا، دَپکھ، یہِ چھُو گۄناہہِ کبیٖرہ کران، نیر کٔرِو پَنُن چارٕ، تیٚلہِ چھُ پرٛٮ۪تھ کُنہِ گرس منٛز خُلع کرناوُن۔ وۄنۍ چھُ وٕچھُن، ڈِپٮ۪نٛڈ کَرِ کَنڈِشَن وۄنۍ، یہِ کَمہِ قٕسمُک چھُ گۄناہ کران، تَتھ کیٛاہ چھِ رینج، تَتھ کیٛاہ چھِ وُسعت، تَتھ کیٛاہ چھِ، یَتھ أسۍ وَنان سُہ فرٛیکوینسی، ٹھیٖک، تَمہِ اعتبار کَرو پَتہٕ تَمہِ اعتبار۔ لیکِن واریاہَن معاملَن منٛز چھُ زیادٕ، بہٕ وَنہٕ زیادٕ، زیادٕ چھِ أکِس زَنہِ واریاہ معاملہٕ۔ وٕچھِو، گۄڈٕ بوٚڑ کَمپرومایز چھُنہ یِہوٚے، یہِ درٛاے گَرِ۔ 18 ؤرِیَن ہُنٛد ماحول کوٚر نہ أمۍ کَمپرومایز، اَمہِ کھۄتہٕ کیٛاہ کَمپرومایز چھُ؟ اَمہِ کھۄتہٕ کیٛاہ کَمپرومایز؟ مےٚ مۄکلوو۔ اَمہِ کھۄتہٕ کیٛاہ کَمپرومایز چھُ؟ وۄنۍ چھُ مزیٖد پَتہٕ اَتھ گَرَس منٛز، أکِس چھِ قۄربٲنی دِوان، ہَش، ہیٚہَر باب، درُے، 20، 21 پٮ۪وان بوزُن۔ أسۍ وَنو نہٕ پرٛٮ۪تھ کانٛہہ، ہَش رَٹہِ پیٖنٛتِس منٛز بَہان، ہیٚہَر باب رَٹہِ پیٖنٛتِس منٛز بَہان، درُے وغیرہ، ییٖژ کٲم کٔرِتھ تہِ شوہَر رَٹہِ پیٖنٛتِس منٛز بَہان۔ یِم چیٖز چھِ گژھان۔ یہِ چھُ روزمرہ، یہِ دَپو، یہِ چھُ أکِس زَنہِ سۭتۍ، بیٚکِس سۭتۍ چھُنہٕ۔ یہِ چھُ ہر کٲنٛسہِ سۭتۍ۔ وۄنۍ کَتہِ کَرِ یہِ دۄہَے تُلہِ علم، کَرِ یہِ بُلند تہٕ نہ سا یِتھ پٲٹھۍ کَرو۔ ہاں، وۄنۍ چھُ تیُتھ ہیوٗ معاملہٕ یُتھ تَتھ حدس منٛز ووت، مطلب، نوبت وٲژ، اللہ تعالیٰ بچٲیِن، مثال، جیسے میں نے پچھلی مرتبہ آپ کو بتایا کہ زالنس پٮ۪ٹھ وٲژ نوبت، سُہ گوٚو ڈومیسٹک وایلنس۔ ییٚتٮ۪ن شوہر دَپہِ، بہٕ ژھٕنن یہِ زٲلِتھ۔ یہِ چھُنہ زندگی ہُنٛد مسلہٕ، وۄنۍ اَسہِ یی نہٕ کمپرومایز کرنہٕ۔ تو اتنا کافی ہے۔ سبحانك اللهم وبحمدك، اشهد ان لا اله الا انت، استغفرك واتوب۔